أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. خداوند متعال تھٲیِن ببرکت جناب زینب کبریٰ سلام اللہ علیہا سٲنۍ عزادٲری قبوٗل۔ اسہِ کٔرِن با عزاداران و شیعیان امام حسین مشہوٗر۔ یِمن مجالسن منٛز یِم برگزار گژھان چھِ برائے عزاداری ابا عبداللہ الحسین علیہ الصلوۃ والسلام، سعی و کوٗشِش چھِ تمام مبلغیٖنن ہٕنٛز یِہے آسان کہِ معرفت مکتبۂ سید الشہداء گژھِ اسہِ تہِ حٲصِل گژھٕنۍ۔ تہٕ یہِ قیام تہٕ پیام سید الشہداء علیہ الصلوۃ والسلام گژھِ دُنیاہَس تام واتُن، یۄس أکِس عزادار سٕنٛز اولین ذمہٕ دٲری چھےٚ۔ تہٕ یہِ عزادٲری ٲسۍتن یا یہِ پیغام رسٲنی ٲسۍتن، تبلیغ مکتبۂ سید الشہداء ٲسۍتن، امِچ وتھ، امیُک حُکم، امیُک طریٖقہٕ، یہِ چھِ أسۍ سورُے رٹان از مکتبۂ اہل بیت کرام علیہم السلام۔ تہٕ یِمن چیٖزن نِش چھُ یِم مجلسہٕ برگزار کرنہِ، یہِ عزادٲری کرٕنۍ، یہِ ودُن۔ أسۍ چھِ یہِ سورُے امے مکتب چہِ دلٲیلو منٛزٕ کڑان، تہٕ یِم دلٲیل اسہِ یہِ ونان چھِ کہِ تۄہہِ پٮ۪ٹھ کم ذمہٕ دٲری چھِ عٲیِد گژھان، تۄہہِ سۭتۍ عزادار، تۄہہِ پٮ۪ٹھ کم ذمہٕ دٲری چھِ عٲیِد گژھان، تۄہہِ سۭتۍ پیغام رسانی واقعہ۔ یہِ چھُ اسہِ تھاوُن، أسۍ اگر پنُن کانٛہہ چیٖز یتھ مکتبس منٛز رلاوو، تتھ چھِ أسۍ پانے ونان یہِ گوٚو بدعت۔ أسۍ چھِنہٕ قبوٗل کران سُہ چیٖز کینٛہہ۔ أسۍ چھِ یا قولِ معصوم یا فعلِ معصوم یا تقریٖرِ معصوم سۭتۍ پنُن یہِ کٲم، پنُن یہِ مذہبی وظیفہٕ انجام دِوان۔ تہٕ تتھ پٮ۪ٹھ چھِ بزرگان، علماء و فضلاء یِمو اتھ پٮ۪ٹھ متعدد کتابہٕ تحریر کَرِمَژٕ چھِ تہٕ برونٛٹھ کُن ترٛایمَژٕ چھِ مُختٔلِف زبانَن منٛز، یِم وٕنکیٚس موٗجوٗد چھِ۔ یہِ دوٚیِم دور یُس چھُ، گرچہِ کہِ اَتھ منٛز تہِ چھِ یادِ واقعہ کربلا ضروٗری، اما یَتھ چھُ بیٛاکھ اَکھ تناظر، سُہ چھُ یہِ کہِ یہِ چھُ واتناوُن تِمن تام یِم غٲفِل ٲسۍ از قیامِ ابا عبداللہ الحسین علیہ السلام۔ اَسہِ نِش چھُ 61 ہجری منٛز اکھ طبقہ اکھ، یِم ظٲہری آشنٲیی امام حسینس سۭتۍ تھاوان چھِ، یِم اہل بیت اطہار علیہم السلامن زانان چھِ، تہٕ یِم یہِ دعویٰ تہِ کران چھِ کہِ أسۍ ہسا چھِ اَمہِ خاندانٕکۍ تہٕ اَمہِ مکتبٕکۍ پیروکار۔ حالانکہ یہِ دعویٰ کوٚت تام چھُ صحیح، تَتھ چھِ پتہٕ بیٛاکھ دٔلیٖل۔ اما اکھ وقت چھُ واتان، یۄس یِمو محنت مشقت کٔرمٕژ چھِ یہِ مکتب برونٛٹھ کُن پکناونس منٛز، سۄ محنت تہٕ مشقت چھِ یِم پانے پننیو اتھٕ ضایع کران۔ تہٕ سانہِ خٲطرٕ چھُ اکھ یہِ درس میلان کہِ تتھ اُمتس، تِمن لُکن، یِم در زمانِ عاشورہ ییٚمہِ ساتہٕ گوٚو زِندٕ ٲسۍ، مُسلمان ٲسۍ، تمام کامہِ ٲسۍ انجام دِوان، یِم دیٖنِ مُبیٖنِ اسلامن اسہِ تھایمژٕ چھِ، تِم سٲری کامہِ انجام دِتھ، ییٚلہِ تِمن یہِ وقت ووت کہِ تِم دِن امتحان امیُک، تمہِ منٛز درٛاے اکثر ناکام۔ بلکہِ طبقِ قرآن یِمن آو وننہٕ کہِ تۄہہِ ہسا کٔرٕو وُنیُک تام واریاہ محنت، واریاہ مشقت یہِ دیٖنِ اسلام سمجھنس منٛز، یہِ دیٖنِ اسلام برونٛٹھ کُن پکناونس منٛز، مگر وٕنکیٚس ووت سُہ مرحلہٕ کہِ تۄہہِ کٔرٕو یہِ پننیو اتھو یہِ سٲرٕے محنت ضایع۔ قرآنس منٛز چھِ آیہِ سورہ نحلس منٛز، یتھ منٛز خداوند متعال چھُ فرماوان، یعنی تنبیہ کران اسہِ، "ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا۔" در واقع چھِ اکھ زنانہ آسان، أمِس چھُ یہِ کٲم آسان، یہِ چھُ زنانن انان، پتہٕ پھم کتان، تقریباً أسۍ سمجھو تِتھے کٔنۍ۔ اتھ پھمس چھِ یِم رزٕ بناوان، یہِ چھِ قوی بناوان۔ اڑِ دۄہہِ پتہٕ چھِ بیٚہوان تہٕ یِم چھِ ژھٕنان واپس مُژرٲوِتھ۔ یعنی ییٖژاہ یہِ محنت کران چھِ، تیٖژاہ چھِ یہِ پتہٕ اتھ محنتس ضایع کران۔ أمِس چھِ ونان، یہِ ہسا چھِ احمق تریٖن زنان امہِ دورٕچ، یۄس ییٖژاہ محنت کٔرِتھ پتہٕ سورُے محنت ضایع کران چھِ۔ یِم آیہِ چھِ تِمن لُکن پٮ۪ٹھ تہِ، یعنی أسۍ ہٮ۪کو تِہنٛدۍ مصداق تِم افراد تہِ بنٲیِتھ، یِم محنت کران چھِ، مشقت کران چھِ، خصوٗصاً دیٖنہٕ کٮ۪ن معاملن منٛز، پتہٕ أکِس جایہِ سٲرٕے محنت ضایع کران۔ اکھ گوٚو بیٛاکھ چھُکھ ضایع کران، نہ، بیٛاکھ گٔے پانے چھِ ضایع کران۔ ییٚمہِ ساتہٕ کربلا گوٚو، یِمن یِمن پیغام ووت سید الشہداء سُنٛد، بصرہ کٮ۪ن لُکن، کوفہ کٮ۪ن لُکن، مدینہ کٮ۪ن لُکن، مکس منٛز یِم حج کران ٲسۍ، یِم حج کرنہِ آمٕتۍ ٲسۍ، ییٚتِکۍ ییٚتِکۍ تِم ٲسۍ، تِمن لُکن، یا أسۍ ہٮ۪کو کم سے کم ؤنِتھ، یِم حاضریٖن ٲسۍ یِمن ایامن منٛز مکہ مکرمس منٛز، تِمن سارنٕے ووت پیغام سید الشہداء علیہ الصلوۃ والسلام سُنٛد۔ سید الشہداء علیہ الصلوۃ والسلامن کوٚر واضح دلیٖل کیٛاہ چھِ۔ وٕنکیٚس ہسا چھُ موقعہٕ، تُہۍ کٔرِو یٲری مکتبہ رسول خدا صلی اللہ علیہ وسلم۔ نہ جذبٲتۍ کارس منٛز نہٕ، بڑٕ اصٕل پٲٹھۍ با دلیٖل فرمووُن کہِ کم مُشکِل چھِ وٕنکیٚس مکتبہ رسول خدایس آمٕتۍ۔ اگر نہٕ یِم مُشکِل وٕنکیٚس حل گژھن، نتیٖجہٕ گژھِ یہِ کہِ یہِ مکتب گژھِ تباہ۔ یِم سٲری یِمو مستقیم یا غیر مستقیم، بلا واسطہٕ یا باواسطہٕ خدمت ٲس کٔرمٕژ اسلامس، اگرچہ کہِ اسلامی احکام پالنس منٛزٕے یِہُنٛد اکھ بوٚڑ بارٕ دیُت اوس، یِمو ٲس کٔرمٕژ، امہِ ساتہٕ ٲس موقعہٕ یہِ کہِ یِم کرن اتھ مکتبس رٲچھ۔ یِمو ترٛوو یہِ مکتب۔ تہٕ جناب زینب کبریٰ سلام اللہ علیہا، یۄس امہِ مکتبٕچ مبلغ چھِ، یۄس امہِ مکتبٕچ تشہیٖر، تبلیغ تہٕ تبیٖن کرن واجٮ۪ن چھِ، تٔمۍ پٔر یِہے آیہِ کوفہٕ کٮ۪ن۔ یِہے آیہِ پٔرٕن کوفہٕ کٮ۪ن، یعنی مصداق بنٲیِن کوفٕکۍ لُکھ کہِ تُہۍ چھِو تِم یِمو اکھ وقتا دیُت یہِ عمارت کھڑا کرنس منٛز۔ تُہۍ چھِو تِم یِمو اکھ محنتھا کٔر واریاہس کالس، مگر پانے کٔرٕو یہِ عمارت تہِ ختم، پانے کٔروُن یہِ مسمار تہِ، یہِ سٲرٕے محنت یۄس تۄہہِ کٔرمٕژ ٲس، سۄ کٔروُن سٲرٕے ضایع۔ گرچہ کہِ مُخٲطِب چھِ جناب زینب کبریٰ سلام اللہ علیہا کوفٕکۍ لُکھ، اما یہِ کلام چھُنہٕ فقط کوفہٕ کٮ۪ن لُکن کینٛہہ۔ ییٚمہِ ساتہٕ سید الشہداء علیہ السلام مدیٖنہٕ منٛز نیران چھُ، امام حسین چھُ علیہ الصلوۃ والسلام فرماوان، بہٕ کیٛازِ درٛاس؟ یِم نہٕ تَمہِ ساتہٕ تٔمِس سۭتۍ درٛاے، تِمن تہِ چھُ پیغام۔ یِمو مکس منٛز 4 رٮ۪تن وعظ بوٗزۍ فرزندِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ، یِمو کلمات بوٗزۍ رسول خدا سٕنٛدۍ فرزند سٕنٛدۍ، پتہٕ درٛاے نہٕ، تِمن تہِ چھُ۔ یِمو نامہٕ رٔٹۍ، نامہٕ سوٗزِکھ، یِمن شیٚچھ سوٗز سید الشہداء علیہ الصلوۃ والسلامن، تِم درٛاے نہٕ اتھ منٛز، تِمن تہِ چھُ۔ گرچہ کہِ مُخٲطِب چھِ برونٛٹھ کنہِ کوفٕکۍ لُکھ۔ تُہۍ بنیِو سۄ زنان، تُہٕنٛز مثال چھِ تٔمِس زنانہِ ہٕنٛز، یۄس ییٖژاہ کٲم کٔرِتھ پتہٕ یہِ سٲرٕے کٲم ضایع کران چھِ۔ تہٕ خطبہ جناب زینب کبریٰ سلام اللہ علیہا، یُس کوفہٕ کِس بازرس منٛز بعضی چھِ 12ہمہِ لیکھان، بعضی چھِ 13ہمہِ لیکھان، 13ہمہِ محرم۔ کہِ ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا کلام لٲگۍ کرٕنۍ، کوفٕکۍ تِم لُکھ یِمو بوٗزمُت اوس کلامِ امیر المؤمنین علیہ الصلوۃ والسلام، یِمو خطبہ بوٗزمٕتۍ ٲسۍ امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛز، تِمو دوٚپ، یہِ چھِ زبان علی مرتضیٰ سٕنٛز۔ یہِ فصاحت، یہِ بلاغت، یہِ کتھ کرنُک طریٖقہٕ، یِم الفاظ یِم استعمال کران چھِ، اسہِ پیوٚو یاد علی مرتضیٰ علیہ السلام۔ یہِ چھِ برابر تِتھَے کٔنۍ کتھ کران۔ چوٗنٛکہِ جناب زینب کبریٰ سلام اللہ علیہا، امام زین العابدین علیہ الصلوۃ والسلام، بیٚیہِ یِم تہِ اتھ منٛز یِمن اسیرن منٛز یِم لُکھ ٲسۍ، یِم بافہم ٲسۍ، حتیٰ شُرٮ۪و تام دِتۍ کتھٕ کرِ شُرٮ۪و۔ مگر یِمن پٮ۪ٹھ ذمہٕ دٲری ٲس کہِ بنی امیہ حکوٗمتن ییٚمۍ یوٚژھ یہِ ژونٛگ ژھٮ۪تہٕ کرُن کربلاہس منٛز، امِچ کتھ گٔژھ نہٕ نٮ۪بر نیرٕنۍ، یعنی حقیٖقتٕچ کتھ گٔژھ نہٕ نٮ۪بر نیرٕنۍ۔ أسۍ ییٚلہِ یِم اسیٖر پھِرناووکھ اورٕ یورٕ بازرن منٛز، کوچن منٛز، دربارن منٛز، تہٕ لُکن ونو أسۍ بدل اکھ دلیٖل اکھ، ییٚمہِ سۭتۍ تِم یقیٖن کرن حسین علیہ الصلوۃ والسلام سُنٛد جنگ اوس نہٕ دیٖن بچاونہٕ خٲطرٕ کینٛہہ۔ یہِ اوس بنی امیہ لشکر ہُنٛد پلان، یہِ اوس تِہُنٛد منصوٗبہٕ کہِ أسۍ کرہوکھ یِم اسرا تِتھ کٔنۍ پیش، یوٚت یِم گژھن، لُکن گژھِ پانے ترُن فِکرِ کہِ نہ، یہِ چھُنہٕ اوسمُت حقس پٮ۪ٹھ کینٛہہ۔ اما بیٛاکھ اکھ منصوٗبہٕ اوس خداوندِ متعال سُنٛد بذریعہ امام حسین علیہ السلام، ییٚمۍ یِم شُرۍ، یِم کورِ، یِم بیٚنہِ پانس سۭتۍ تُجہِ۔ کہِ اَکہِ ییٚمہِ ساتہٕ آغاز کران چھُ انقلابُک، ییٚلہِ انسان تتھ مرحلس پٮ۪ٹھ تفکر چھُ کران، تتہِ نَس چھُ یہِ عجیٖب باسان کہِ کیٛازِ چھُ امام حسین جناب زینب کبریٰ پانس سۭتۍ تُلان۔ اصل یِم کلام امام حسین فرماوان چھُ، یِم پیشن گویی امام حسین علیہ الصلوۃ والسلام کران چھُ، تتہِ نَس چھُنہٕ باسان معقوٗل کہِ یِم شُرۍ بٲژ گژھن پانس سۭتۍ نِنۍ۔ اما ییٚمہِ ساتہٕ پتہٕ کوفُک مرحلہٕ یِوان چھُ، تَمہِ ساتہٕ چھُ تران فِکرِ کہِ پٔزۍ پٲٹھۍ اگر نہٕ یِم آسہٕ ہن، بنی امیہ گٔیے پننِس اتھ منصوٗبس منٛز کامیاب۔ تہٕ یُس تِمو تتہِ سُہ ظُلم کوٚر، سُہ ہیٚکہِ ہا نہٕ برونٛٹھ کُن کانٛہہ تہِ واتنٲوِتھ۔ یِم اسیٖر تُلِکھ، کربلا منٛز کٔڑِکھ، روزِ عاشورہ ٲسۍ تٔتۍ، 11ہمہِ محرم ظہرس تام ٲسۍ تٔتۍ۔ 11ہمہِ محرم ظہر یا ظہرٕ پتہٕ کٔڑِکھ یِم، نِیِکھ کوفہٕ کُن۔ کربلا پٮ۪ٹھٕ کوفہٕ تام چھُ تقریباً 80-90 کِلوٗمیٖٹر فٲصلہٕ یُس چھُ۔ یِم آسن نہٕ أڑسٕے دۄہس منٛز اور وٲتمٕتۍ کِہیٖنۍ۔ قۄدرتی کتھا، یُس یِمن حالات ٲسۍ، ییٚمہِ طریٖقہٕ یِم نِنہٕ آے، یِم آسن نہٕ وٲتمٕتۍ اتھ أسۍ وَنو کہِ نسا أڑِس دۄہَس منٛز وٲتۍ تہٕ 11مہِ گٔے یِم حٲضِر۔ مُمکِن چھُ شاید یِم آسَن 12مہِ دۄہلہِ وٲتۍمٕتۍ، 12مہِ ژیٖرۍ وٲتۍمٕتۍ۔ پتہٕ أنِکھ یِم بازرس منٛز، بعضی چھِ یہِ تہِ لیکھان، یِم تھٲیِکھ کوفس نیٚبرٕ کنہِ تہِ۔ پتہٕ أنِکھ یِہٕنٛز نُمٲیش کٔرٕکھ بازرِ کوفس منٛز۔ کوفہٕ کٮ۪ن لُکن ووٚنُکھ، "اَسہِ ہسا لوٚب فتح۔" گرچہِ کہِ کوفٕکۍ لُکھ ٲسۍ نہٕ مثلِ شامٕکۍ لُکھ کینٛہہ کہِ تِمن آسہِ نہٕ کِہیٖنۍ تہِ پتہ۔ اما یُس خوف ابن زیاد علیہ اللعنہ والعذاب سُنٛد اوس، سُہ اوس واریاہ کینٛہہ۔ تٔمۍ کوٚر، سوٗزُن لشکر، دوٚپنکھ، "سٲری کٔڑِوُکھ گرو منٛز۔" یِم وۄنۍ کربلا ٲسۍ، تِم چھِ أتھۍ لشکر سۭتۍ، سۄ چھِ کُنُے لشکر۔ یِم وۄنۍ گرن منٛز بِہِتھ ٲسۍ، تِم آیہِ کڑن، تہٕ مخصوٗصاً مستوٗرات یِم آیہِ کڑن۔ تہٕ وننہٕ چھُ آمُت یہِ کہِ یُس یہِ قٲفلہٕ پکان چھُ، یہِ ہسا چھُ خٲرجِیَن ہُنٛد قٲفلہٕ۔ یِمو چھُ دیٖنہٕ منٛزٕ خروٗج کوٚرمُت۔ یِمو چھُ أکِس خلیفس خلاف اعلانِ جنگ کوٚرمُت، یِم ہسا چھِ بٲغی۔ تہٕ یُس اَسہِ أمِس سۭتۍ یہِ برخورد کوٚر، جنگ کوٚر، قتل کوٚر، یہِ ہسا چھُ اسلامس منٛز جٲیز۔ آز تہِ چھِ مولوی حضرات یہِ کتھ دۄہراوان کہِ خوب، یزید اگر خراب تہِ اوس، یزید اگر لعنتی تہِ اوس، یزید اگر قٲتلِ امام حسین تہِ اوس، مگر تٔمۍ سٕنٛز بیعت ٲس جٲیز، یعنی تٔمۍ سٕنٛز بیعت کرٕنۍ ٲس جٲیز۔ تہٕ پتہٕ درٛاو اکھ، یعنی یتھ أسۍ ونو، اصوٗلٕے اکھ درٛاو کہِ یہِ یُس تہِ کانٛہہ گرچہِ کہِ طاقتہٕ سۭتی حکوٗمت پننِس اتھس کٮ۪تھ رٹہِ، یہِ ہسا چھُ ولی الامر۔ أمۍ سٕنٛز اطاعت ہسا چھِ اَسہِ وٲجِب کرٕنۍ۔ ولو چھُ یہِ ظٲلِم آسہِ، ولو چھُ یہِ شراب خوار آسہِ، ولو چھُ یہِ أمِس کانٛہہ کردار تہِ آسہِ نہٕ کینٛہہ، مگر چوٗنٛکہِ وۄنۍ یہِ کُرسی پٮ۪ٹھ کوٚرُن قبضہٕ، لذا چھُ اَسہِ أمِس پٮ۪ٹھ یعنی بیعت کرٕنۍ۔ یُس نہٕ کرِ، خوب، یہِ اگر تٔمِس مارِ تہِ، أمِس چھُ حق سُہ چیٖز کرنَس۔ یہِ کوٚر مےٚ پٔتمہِ لٹہِ تہِ عرض، سانٮ۪ن ذہنن منٛز، مُسلمانن ہٕنٛدٮ۪ن ذہنن منٛز، ییٚلہِ یِتھی فتوٗرات ترٛاونہٕ آے، نتیٖجتاً کوٚر مُسلمانو قبوٗل أکِس ظٲلِم سٕنٛز حُکمرٲنی، أکِس فٲجِر سٕنٛز حُکمرٲنی۔ حتیٰ یہِ ووت اوٚت پٮ۪ٹھ کہِ کردار سٲزی تہِ گٔے بنٛد تہٕ با کردار افراد تہِ گٔے غٲب۔ چوٗنٛکہِ ییٚلہِ بد کردار نفر پٮ۪ٹھٕ بیٚہہِ، سُہ بد کردار نفر یُس ماحول بنایہِ، سُہ آسہِ بد کردارنٕے ہُنٛد۔ یُس تَتھ پروڈکشن گژھِ، سُہ آسہِ بد کردارنٕے ہُنٛد۔ کیٛازِ تٔمِس گژھِ نہٕ کانٛہہ سوال کرُن، تٔمِس گژھِ نہٕ کانٛہہ چیلنج کرُن کہِ ژٕ بد کردار کیٛازِ چھُکھ أکِس کردار وٲلۍ سٕنٛزِ کُرسی پٮ۪ٹھ بِہِتھ۔ لذا تٔمۍ چھُ ماحولٕے تیُتھُے بنوومُت۔ نہ ماحول، بلکہِ اصوٗلٕے بنووُکھ تیُتھُے۔ الملک لمن غلب۔ حکوٗمت چھِ تٔمۍ سٕنٛز، یُس تَتھ پٮ۪ٹھ اَتھٕ ترٛایہِ، ییٚمِس طاقت آسہِ۔ خوب، اگر یہِ اصوٗل أسۍ پَکناوو، اَسہِ پَزِ نہٕ تیٚلہِ تِمَن اِنسانَن بد وَنُن، یِم طوٗلِ اِنسٲنی تاریٖخَس منٛز آے تہٕ اِنسانَن پٮ۪ٹھ ظُلُم کوٚرُکھ۔ چوٗنٛکہِ تِم چھِ کٲنٛسہِ مٲنۍمٕتۍ، ولو چھِکھ نٮ۪صفَنٕے مٲنۍمٕتۍ تہِ چھِ۔ مثلاً ہٹلر، مثلاً چنگیز خان، ہلاکو خان، سٹالن، یِم چھِ کٲنٛسہِ مٲنۍ، خب یِمو کوٚر ظُلُم، اَدٕ کوٚرُکھ ظُلُم۔ بالآخر یِم چھِنہ، یِہٕنٛز اطاعت ٲس وٲجِب، یِہٕنٛز اطاعت ٲس وٲجِب۔ یہِ أمۍ چھُ اکھ پروپیگنڈا کوٚرمُت، تہٕ یِم وۄنۍ مُبلِغ چھِ، جناب زینب کبریٰ، امام سجاد علیہ السلام، فاطمہ صغریٰ، ام کلثوم، سکینہ، ییٖتیٛاہ تُہۍ ناو یاد چھُو، اگر تُہۍ کِتاب کھوٗلِو، یِمن ہٕنٛدۍ اکثرن ہٕنٛدۍ چھِ خطبہٕ۔ مثلاً فاطمہ صغریٰ سلام اللہ، أمۍ سُنٛد خطبہٕ چھُ کوفہٕ کِس بازرس منٛز۔ ام کلثوم سُنٛد خطبہٕ چھُ کوفہٕ کِس بازرس منٛز۔ یعنی یِم چھِ مُبلِغ، یِم چھِ اَسہِ ہیٚچھناوان تبلیغ کِتھ کٔنۍ چھُ کَرُن، یِم چھِ اَسہِ ہیٚچھناوان یُس یہِ مُبلِغ آسہِ، أمِس کَمَن چیٖزَن پٮ۪ٹھ گژھِ نظر آسٕنۍ، تہٕ ییٚلہِ یہِ تبلیغ کَرِ، یہِ گژھِ تِمَے چیٖز وَنُن یِم مُہِم چھِ، یِم تَمہِ ساتہٕ ضروٗری وَنٕنۍ چھِ۔ مثلاً، اَمہِ ساتہٕ چھُ پروپیگنڈا یہِ کہِ فرزندِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم چھُ آمُت دیٖنہٕ منٛز خٲرج کرنہٕ، حتیٰ کہِ یہِ تہِ چھُ آمُت برونٛٹھ کُن پکناونہٕ کہِ یِم چھِنہٕ اہلِ بیتِ رسول کینٛہہ، یِم چھِنہٕ اہلِ بیتِ رسول۔ یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض کہِ ییٚمہِ ساتہٕ صفاح اوس گۄڈٕنیُک خلیفہٕ بنی العباس، ییٚمہِ ساتہٕ تٔمۍ بنی امیہ لٲگۍ مارٕنۍ، پتہٕ آیِس کینٛہہ دربارس منٛز تہٕ دوٚپُس، "ہے، ژٕ کیٛازِ چھُکھ اَسہِ ماران؟" دوٚپنَکھ، "تۄہہِ کیٛاہ تھوٚوُ پَرٕ؟ ژےٚ چھی نا شرم تہِ یِوان، ژٕ چھُکھ اہلِ بیتِ رسوٗلن ماران؟" دوٚپُس، "تۄہہِ کٔمۍ ووٚنوُ تُہۍ چھِو اہلِ بیتِ رسوٗل؟" دوٚپُس، "أسۍ چھِ پانَس زانان، سانہِ کھۄتہٕ تھوٚد چھُنہٕ کٕہٕنۍ، یعنی أسۍ چھِ فرزندانِ رسول اکرم صلی اللہ علیہ وسلم۔" اوٚتام اوس کار ووتمُت کہِ بنی امیہ بنے خلیفہٕ، بنی امیہ بنے اہلِ بیتِ رسول اکرم صلی اللہ علیہ وسلم۔ خوب، ییٚمہِ ساتہٕ یہِ ماحول بنہِ، امام حسین مارُن چھُ سہل، یہِ چھَنہٕ تیٖژ بٔڑ کتھ۔ تۄہہِ وٕچھِو، اَکہِ لٹہِ بنیو یَتھ اوترٕ اوترَے کمٕے کال گوٚو، اکھ ماحولا بنیو ییٚتہِ، اَپٲرۍ شامس، عراقس، اَپٲرۍ افغٲنِستان سایڈس کُن، کہِ اکھ جماعتھا آیہِ بارسس، یِمن متعلق تبلیغ آو کرنہٕ، بڑٕ اصٕل پٲٹھۍ آو تبلیغ کرنہٕ کہِ یِم چھِ خلافت اسلٲمی قٲیِم کرنہٕ خٲطرٕ درٛامٕتۍ۔ یہِ آو اصٕل پٲٹھۍ کرنہٕ۔ ییٚمہِ ساتہٕ یہِ خلافت اسلٲمی، حتیٰ کہِ بعضی علماؤ کٔر تایید، بعضی علماؤ کٔر تایید، یتھ کٔشیٖرِ منٛز کٔر بعضی علماؤ تایید، یہِ ہسا چھِ خلافت اسلامی۔ تہٕ خلافت اسلامی منٛز اوٚت پٮ۪ٹھ أکِس دۄہس منٛز مٲرِکھ 1700 نفر اکے ساتہٕ أکسٕے جایہِ۔ تہٕ تِم تُلِکھ، تِم چلٲیِکھ دٔریاوس۔ سُہ دٔریاو گوٚو خوٗنی، 1700 نفر۔ خطا کیٛاہ اوس تِہُنٛد؟ یِم چھِ شیعہ، یِم چھِ شیعہ، یِم آیہِ مارنہٕ۔ یُتھ کوٚرُکھ پروپیگنڈا کہِ سارنٕے باسیو، ہے نہ، یِمن خلاف لڑُن چھُ رسول اکرم صلی اللہ علیہ وآلہ وسلمس خلاف لڑُن، یِمن خلاف لڑُن چھُ خلفائے راشدینن خلاف لڑُن، بلکہِ لُکھ گٔے اِہنٛزِ لشکرِ منٛز شٲمِل، مُختٔلِف مُلکو پٮ۪ٹھٕ، مُختٔلِف جایو پٮ۪ٹھ آے یِم اَتہِ گٔے بقولِ تِہنٛدِ جہاد لڑنہِ۔ تَتہِ درٛاے پتہٕ بدعت، جہاد النکاح درٛاو، یعنی کورِ سوزکھ تور، تِمو کوٚر تِمن سۭتۍ تَتہِ، دوٚپُکھ، اَتھ ہسا چھُ تھاوُن ناو جہاد النکاح۔ پانے کٔڑِس، چوٗنٛکہِ کِتاب چھکھ پانس اَتھِ، قلم چھکھ پانس اَتھِ، ییٚلہِ کہِ سُہ زِنا اوس۔ تھووہس ناو، یہِ ہسا چھُ کورِ کٕنکھ، زنانہٕ کٕنکھ۔ یِم کجکھ أنٛدرٕ، یِم کٕنکھ۔ یہِ تھووُکھ اسلام۔ خوب، ییٚمہِ ساتہٕ اتھ پتہٕ اکھ حکوٗمت، اکھ مُلک، بلکہِ نٮ۪صٕف دُنیا آسہِ، یہِ چھُ بیٚہوان لُکن کہِ اسلام چھُ یِہوٚے۔ وۄنۍ کٔرِو تُہۍ تصور، توتہِ چھُ آز وۄنۍ سوشل میٖڈیا، آز چھِ کِتابہٕ، آز چھِ علماء تہِ۔ وۄنۍ کٔرِو تُہۍ تصور، ییٚلہِ بنی امیہ ہٕنٛز حکوٗمت ٲس، یۄس سٲرٕے حکوٗمت امیر المومنینس لعن کران چھِ، تہٕ سُہ لعن کرُن وٲجِب زانان چھِ، جزء اسلام زانان چھِ، امیر المومنین سٕنٛدٮ۪ن اولادن ظُلم کرُن، تِمن سب و شتم کرٕنۍ قربِ خدا زانان چھِ، تتھ منٛز مارن سید الشہداہس، کرٛٮ۪کھ گژھِ نہٕ کُنہِ۔ وۄنۍ چھِ جناب زینب سلام اللہ علیہا بعنوانِ مبلغ نیران۔ أمِس چھُ یِہوٚے گۄڈٕ کَڑُن، ذہنہٕ منٛز چھُ أمِس لُکن کَڑُن کہِ یہِ تۄہہِ وننہٕ آمُت چھُ، تہِ چھُنہٕ صحیح۔ ماحول چھُس نہٕ سٲنۍ پٲٹھۍ، أسۍ چھِ امام بارس منٛز بِہِتھ، بہٕ چھُس ممبرس پٮ۪ٹھ، تُہۍ چھِو بۄنہٕ کنہِ، یِتھَے کٔنۍ چھِ مُختٔلِف جایَن۔ پتہٕ کرو أسۍ خطبہ جناب زینب کبریٰ بیان۔ نہ، یِژھ کتھا چھنہٕ۔ جناب زینب چھِ زنجیرن منٛز، تٲزیان تہِ چھِ لایان۔ ماحول چھُ تیُتھ، یُتھ سورُے مُخٲلِف چھُ جناب زینب کبریٰ۔ ییٚمہِ ساتہٕ یہِ قٲفلہٕ کوفہٕ اژان چھُ، شور چھُ۔ اَکہِ طرفہٕ چھُ جانورن ہُنٛد شور، جانورن چھِ تِم گھنٹی لٲگِتھ، تَمیُک شور، بیٚیہِ طرفہٕ چھُ لُکن ہُنٛد شور۔ یِم لُکھ چھِ آمٕتۍ، یِم چھِ جمع گٔمٕتۍ بازرَس منٛز۔ أڑۍ چھِ افسوٗس کران، أڑۍ چھِ یہِ وٕچھان دٔلیٖل کیٛاہ گٔے۔ اَتھ منٛز چھِ یِم پانہٕ ؤنۍ کَتھٕ کَتھٕ کران۔ یہِ چھُ شور۔ تہٕ اَتھ شورَس منٛز چھُ کُنہِ وسیٖلہٕ بغٲر کَتھ کَرٕنۍ۔ تہٕ یہِ تہِ چھُ تھاوُن مدِ نظر، یہِ کَتھ گژھِ واتٕنۍ سارنٕے، یہِ کَتھ گژھن سمجھِنۍ سٲری، تاکہِ یہِ کَتھ روزِ ضبط تٲریٖخ کِس سیٖنَس منٛز تہٕ یہِ پَکہِ برونٛٹھ کُن۔ بلاغات النساء چھُ اکھ کِتاب ابن ابی تیفور، سُنی مسلکُک۔ تتھ منٛز چھُ یہِ خطبہٕ نقل کران، امالی مفیدس منٛز تہِ چھُ، الاحتجاجس منٛز چھُ، مختلف کتابن منٛز چھُ۔ یہِ خطبہٕ یۄس پران چھِ جناب زینب کبریٰ صاحب۔ خضلم ابن بشیر چھُ اتھ رٲوی۔ بعضی چھِ أسۍ لیکھان خزیم ابن بشیر، مگر یِم علماء چھِ فرماوان خضلم چھُ صحیح۔ یہِ چھُ ونان، بہٕ ہسا اوسُس محرمس منٛز 61 ہجری منٛز کوفس منٛز۔ بہٕ ہسا ژاس کوفہٕ، کٲم ٲسٕم۔ اتہِ وُچھُم اسیرن ہُنٛد قٲفلہٕ ہسا چھُ پکان، تِمن سۭتۍ چھِ سر شہداہن ہٕنٛدۍ، یِم ہسا أنِکھ بازارِ کوفس منٛز۔ تہٕ یِم چھِ اتھ منٛز زنان تہِ، تہٕ یِم لشکر چھِ، تِمو چھِ یِم أنٛدۍ أنٛدۍ ؤلمٕتۍ، تہٕ اتہِ چھِ کٔڑمٕتۍ لُکھ، یِم تماشہٕ یِمن وٕچھان چھِ۔ تہٕ ییٚمہِ ساتہٕ ہسا یہِ قٲفلہٕ ووت اتھ بازرس منٛز، ییٚتنس یِم تماشہٕ وٕچھان ٲسۍ، یِم ہسا ٲسۍ سوار ننٮ۪نٕے ووٗنٛٹن پٮ۪ٹھ، یِمن ہسا ٲسٕکھ رز کٔرمٕژ۔ پتہٕ چھُ ونان، مےٚ ہسا کٔر نظر علی ابن الحسین علیہ السلامس کُن، یُس ہسا واریاہ ضعیف اوس گوٚمُت، واریاہ ضعیف اوس گوٚمُت، چوٗنٛکہِ بٮ۪مار اوس، اما أمِس ہسا ٲسۍ اتھٕ تہِ گٔنٛڈِتھ تہٕ پایہِ مُبارک تہِ گٔنٛڈِتھ۔ أمِس ٲس نہٕ حال کینٛہہ۔ ییٚلہِ یہِ حال کوفہٕ کیو وُچھ، چوٗنٛکہِ کوفٕکۍ ٲسۍ زانان یہِ کیٛاہ دٔلیٖل چھِ، تِم ٲسۍ نہٕ، یِتھ کٔنۍ مےٚ عرض کوٚر، شامٕکۍ پٲٹھۍ ٲسۍ نہٕ تِم بے خبر کینٛہہ۔ تَتہِ ووت وَدنَس ہُے۔ اَکھ زنان گٔے، تٔمۍ أنۍ گَرِ ژادرٕ، مَکنہٕ، پرٛانہِ ژادرٕ، تِم دِژَن فاطمہ زہرا سٕنٛدٮ۪ن کورٮ۪ن۔ یِمو ترٛایہِ تِم ژادرٕ پانَس پٮ۪ٹھ، یِم ژادرٕ تِمن نِمٕژ آسَکھ عصرِ عاشورہ۔ ییٚلہِ ہسا مےٚ وُچھ امام بڑٕ نحیف آوازِ منٛز کیٛاہ تام ونان۔ مےٚ ہسا دیُت کن، مےٚ ووٚن سُہ ونان، دپان، یِم شاید مخاطب ٲسٕس جناب زینب کبریٰ یا سٲری، کہِ یِم زنان کیٛازِ ودان؟ یِم زنان کیٛازِ چھِ ودان؟ اگر یِم ودان چھِ، سٲنۍ یِم شہدا، یِم کٔمۍ کٔرۍ شہیٖد تیٚلہِ؟ یعنی تُہۍ زنان چھِو ودان، تُہنٛدیوٕے مردو کٔرۍ سٲنۍ آبا، سٲنۍ مٲلۍ، سٲنۍ بٲے کربلاہس منٛز شہیٖد۔ تُہۍ کیٛازِ چھِو دُرو؟ تۄہے کٔروٕ نا یِمن مردن تربیت؟ تُہنٛدنٕے آغوشن منٛز پلے نا یِم مرد، تُہنٛدسٕے تربیتس منٛز ٲسۍ نا یِم مرد۔ یِمو مردو مٲرۍ اولادِ رسولِ خدا۔ تُہۍ کٔمِس پٮ۪ٹھ چھِو وۄنۍ ودان؟ تُہۍ کٔمِس پٮ۪ٹھ چھِو ودان؟ اَمہِ پتہٕ چھُ یہِ رٲوی ونان، مےٚ ہسا کٔر نظر، ورأيت زينب بنت علي ولم أر خفرة قط أنطق منها۔ مےٚ ہسا کٔر نظر، مےٚ وٕچھ علی مرتضیٰ سٕنٛز کوٗر کتھ حالس منٛز آسہِ ہا یہِ۔ مےٚ ہسا وٕچھ کوٗر أمۍ سٕنٛز، مےٚ نسا چھَنہٕ آز تام وٕچھمٕژ زنانہٕ ییٖژاہ با حیا۔ تُہۍ کٔرِو تصور کہِ اتھ حالتس منٛز تہِ حیا، مےٚ چھَنہٕ وٕچھمٕژ یِژھ زنانہ کٕہٕنۍ۔ پتہٕ ییٖژاہ حیا ٲسِتھ، یۄس نہٕ کٲنٛسہِ سۭتۍ کتھٕے ٲس کران، یۄس جناب زینب کلام ٲس نہٕ نامحرمن سۭتۍ کران کینٛہہ، یۄس نہٕ نامحرمن سۭتۍ کتھ ٲس کران، وۄتھان بیٚہوان ٲس، آز ووت کار اوٚت پٮ۪ٹھ کہِ آز چھُ أمِس نامحرمن منٛز روزُن استاد۔ مےٚ نسا چھَنہٕ یِژھ با حیا زنانہٕ وٕچھمٕژ تہٕ یِتھ کٔنۍ آسہِ سۄ کتھٕ کران، سخنور آسہِ۔ اکھ حیا تہِ آسٮ۪س، بیٚیہِ آسہِ تتھ حیاہس منٛز کتھ کران، سۄ کتھ تہِ آسہِ واریاہ۔ گویا مےٚ ہسا باسیو امیر المومنین چھُ زینب سٕنٛدِ زبٲنۍ کوفہٕ کٮ۪ن لُکن خطاب کران۔ یہِ چھُ أمِس علیا مکرمہ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز یہِ فضیلت اتنس بیان کران اتھ حالتس منٛز۔ تہٕ ییٚمہِ ساتہٕ ہسا أمۍ کتھ لٲج کرٕنۍ، یِمو کلام بوٗزمُت اوس امیر المومنین سُنٛد، تِمن ہسا پیوٚو علی یاد۔ جناب زینب سلام اللہ علیہا، أمۍ کوٚر اشارٕ تمام لُکن، یِم اوٚتانۍ کتھٕ کران ٲسۍ۔ اتہِ گٔے ژھۄپہٕ، زن گوٚو شاہ سیٖنن منٛز بنٛد، کٲنٛسہِ کٔر نہٕ کتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ یِم سٲری، یعنی اشارٕ کٔرِتھ، سکتت الاصوات، یِم آواز گٔے سارے خاموش۔ تہٕ جناب زینبن لوگ وۄنۍ خطبہٕ شروع کرُن۔ یہِ تھٲیزیو یاد، یِمن چھُکھ ووٚنمُت، یِم چھِنہٕ اولادِ رسوٗلِ خدا کینٛہہ، یِم چھِ خٲرج۔ خٲرج یعنی یِم چھِ دیٖنہٕ منٛزٕ درٛامٕتۍ۔ آغاز یُس جناب زینب کبریٰ چھِ کران، الحمدللہ، شُکُر تہٕ ثنا چھُ پروردگار سُنٛد۔ یعنی یہِ تُہۍ پھٲلاوان چھِو، یِمو چھُ دیٖن ترٛوومُت، اَسہِ چھُنہٕ سُہ دیٖن ترٛوومُت کِہیٖنۍ۔ والصلاة علی ابی رسول اللہ، بیٚیہِ ٲسِن دروٗد میٲنِس مٲلِس رسوٗلِ۔ یُس تُہۍ وَنان چھِو، نۄم نسا چھِنہٕ اولادِ رسوٗلِ اکرم کینٛہہ۔ بہٕ ہاوو تۄہہِ بہٕ کۄس، یعنی پنٕنۍ معرفی یۄس جناب زینب کبریٰ کران چھِ، پنٕنۍ پہچان یۄس جناب زینب کبریٰ ونان چھِ، سۄ چھِ یہِ کہِ بہٕ چھَس کوٗر رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ یِم تُہۍ وٕچھان چھِوکھ ننہِ ووٗنٛٹن سوار کٔرمٕتۍ، یِمن تُہۍ وٕچھان چھِو رز کٔرمٕتۍ، یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ یِم أکسٕے رزِ منٛز چھِ گٔنٛڈمٕتۍ، یِم چھِ اولادِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ چیٖز یِمو بوٗز، یِمن روٗد نہٕ وۄنۍ اَمہِ پتہٕ حال کِہیٖنۍ۔ یِم چھِ أڑۍ بُتھِ بُتھِ دِوان، أڑۍ چھِ فریاد دِوان۔ تَمہِ پتہٕ کوٚرُن خطاب یِمن، حتیٰ کہِ مےٚ چھُ ییٚتہِ واریاہ لٹہِ ووٚنمُت، یِم خطبات چھِ اَسہِ کُن تہِ، یِم چھِنہٕ کوفہٕ کٮ۪ن کُن۔ کوفٕکۍ گٔے، تِمن کیٛاہ کوٚرُکھ، تِمو کیٛاہ کوٚر، یہِ روٗد تاریٖخس منٛز اکھ سبق۔ مگر جناب زینب سُنٛد کلام روٗد۔ وۄنۍ چھُ وٕچھُن، آز ییٚلہِ جناب زینب کبریٰ کلام کرِ، مُخٲطِب کم چھِس؟ یا اہل الکوفہ، اے کوفہٕ کیو لُکو۔ خطاب کوٚرُن یِمن، یا اہل الکوفہ۔ چوٗنٛکہِ کوفس منٛز چھِ روٗزمٕژ، کوفہٕ کٮ۪ن چھِ زانان، کوفٕکۍ چھِ، اَمیُک چھَس پتہ، ژۄن پانٛژن ؤرین چھِ، واریاہ چھِن پرنٲومٕتۍ تہِ اَمہِ منٛز، دیٖن چھُنکھ ووٚنمُت۔ یا اہل الخطل والخزل، اے دغا بازو، امیر المومنینس سۭتۍ سُہ ودنووُن پتہٕ۔ کٲم کٔرٕو اصل، یٲری کٔروس صفینس منٛز، یٲری کٔروس جملس منٛز، یٲری کٔروس نہروانس منٛز، تیٖژاہ کٔروس یٲری کہِ سُہ درٛاو مدیٖنہٕ پٮ۪ٹھ آو کوف۔ مگر پتہٕ ٲخری ایامن منٛز ییٚلہِ سُہ یژھان اوس کہِ سورُے فتنہٕ گوٚژھ ختم گژھُن، تَمہِ ساتہٕ ترٛووُن کُنُے زوٚن۔ اے دغا بازو، تٔمۍ سُنٛد فرزند یُس پانے خلیفہٕ بنووُن، تٔمِس دِتو دھوکہٕ۔ تہٕ ییٚمِس میٲنِس بٲیِس، أمِس لیٚچھو نامہٕ لیٚکھوس کہِ ژٕ یہِ، أسۍ کروے یٲری۔ حالت چھُ وٕچھان، سرس پٮ۪ٹھ، نیزس پٮ۪ٹھ چھُ سر تٔمۍ سُنٛدُے، ییٚمِس تۄہہِ یِم نامہٕ لیٚکھِو۔ فلا رقعت العبرة ولا هدأت الرنة۔ تُہُنٛد یہِ اوٚش مہٕ گٔژھِنۍ وۄنۍ مۄکلِنۍ، یہِ روٗزِن ہمیشہِ یِتھَے کٔنۍ وَسان۔ تہٕ تُہٕنٛدۍ یِم فریاد مہٕ گٔژھِنۍ وۄنۍ بنٛد کِہیٖنۍ، یعنی تُہۍ روٗزِو وۄنۍ ہمیشہِ فریاد کران۔ فما مثلكم إلا كالتي نقضت غزلها من بعد قوة أنكاثا۔ تُہٕنٛز مثال چھِ قرآنٕچ سۄ آیہِ تٔمِس زنانہِ، ییٚمِس قرآن وَنان چھُ، محنتہ چھِ کران، پتہٕ چھِ پنُن پانے یہِ محنت ضایع کران۔ تُہۍ چھُو پانہٕ محنت کٔرٕو، مگر سۄ کٔرٕو پانے ضایع۔ تہٕ یہِ آیہِ قرآن اننُک فلسفہٕ چھُ جناب زینب کبریٰ سُنٛد یہِ کہِ ییٚلہِ یہِ پگاہ برونٛٹھ کُن پرن، یپٲرۍ آسہِ بنی امیین ہُنٛد تہِ پروپیگنڈا، یپٲرۍ آسن اہل بیت تہِ، یِم گژھن نہٕ ونٕنۍ مکتبہ اہل بیت چھُ کہانین پٮ۪ٹھ۔ مکتبہ اہل بیتس منٛز نسا چھِنہٕ قرآن کِہیٖنۍ، یِم شیعہ ونان چھِ کہِ نسا أسۍ ہسا چھِ قرآن، در حالانکہ یِمن چھنہٕ سۄ کتھ کِہیٖنۍ۔ جناب زینب کبریٰ چھِ تتھ حالس منٛز یِمن ونان کہِ بہٕ یِم تۄہہِ مثالہٕ دِمو، تِم دِمو بہٕ قرآن منٛز۔ تہٕ بہٕ اگر تۄہہِ ونو تۄہہِ کٔرٕو غلط، سُہ ونو قرآن کہِ روٚٹ۔ أسۍ چھِ مفسر قرآن، أسۍ چھِ عٲلِم، أسۍ چھِ راسخون فی العلم، أسۍ چھِ تِم یِمن متعلق تۄہہِ رسول خدایَن ووٚنوُ، یِم چھِ اہل بیت، بیٚیہِ چھُ قرآن۔ یِم رٔٹِوکھ دۄشوے یِکوَٹے، دۄشوے یِکوَٹے نہٕ، محبت تھٲیِو۔ اگر قرآن سمجھُن چھُ، سُہ سمجھزیو اہل بیتو سۭتۍ۔ اگر اہل بیت سمجھُن چھُ، تِم سمجھزیو قرآن سۭتۍ۔ یِم چھِ تِم ییٖتِس کالس حوض کوثرس پٮ۪ٹھ یِم ہٮ۪کن نہٕ پانہٕ ؤنۍ جُدا گٔژھِتھ۔ یُس یِمن دۄشوٕنی تمسک کرِ، لن تضلوا ابدا، سُہ گژھِ نہٕ گمراہ کینٛہہ۔ محبت نہٕ، اتباع، اتباع۔ یعنی تۄہہِ اگر قرآنس تفسیٖر ضوٚرتھ چھُو، تۄہہِ چھُو ژھانٛڈُن سُہ اہلِ بیتن نِش۔ تۄہہِ اگر قرآن سمجھُن چھُو، سُہ چھُو تۄہہِ سمجھُن اہلِ بیتن۔ تُہنٛز داستان چھِ سۄے، یۄس قرآنس منٛز خداوندِ متعال فرماوان چھُ تٔمِس زنانہِ ہٕنٛز، یۄس وقت پنُن صرف کران چھِ سُہ پھم کتنس منٛز، پتہٕ تتھ سُہ رز بناونس منٛز، پتہٕ چھِ بیہوان، پتہٕ چھُ سۄ کھُلاوان واپس۔ امام باقر علیہ الصلوۃ والسلام چھِ اتھ تفسیٖرس منٛز ونان، یہِ ہسا ٲس اکھ زنانہ، اکھ احمق زنان، بنی تیم قبیلس منٛز، ییٚمِس ناو اوس رابطہ یا ریتہ۔ سۄ ہسا ٲس تمام زنانن انان، تِمن ٲس پونٛسہٕ تہِ دِوان، دپان ٲسٕکھ، "بِہِو، یِم کٔرِو تیار"، پتہٕ ٲس شامن پتہٕ سۄ واپس کران۔ کوفہٕ کٮ۪ن آو وننہٕ، "تۄہہِ پھُٹرووُ عہد و پیمان۔" خۄدا بہتر زانان، اسہِ کیٛاہ ونہِ جناب زینب کبریٰ؟ یعنی تۄہہِ کٔروا پوٗرٕ زندگی یٲری سید الشہداہس تہٕ مکتبے سید الشہداہ، کِنہٕ بار بار یی سۄ پھِرِ پھِرِ پرٛٮ۪تھ محرم کہِ 13ہمہِ دۄہہِ، دَپہِ نہ، تُہۍ چھِو نہٕ تِمو منٛزٕ، خۄدا بہتر زانان۔ تُہۍ ہسا چھِو تٔمۍ سٕے زنانہِ ہٕنٛدۍ، یۄس تمام، یا یُس آیہِ شریٖفس برونٛہہ کُن چھُ، امہِ برٛونٛہِم آیتہِ، عہد و پیمان یِم تُہۍ کران چھِو خۄداوندِ متعالس سۭتۍ، تِمن عہد و پیمانن پٮ۪ٹھ روٗزِو قٲیِم و دٲیِم، تِم مہٕ پھٕٹرٲیِو۔ ألا وهل فيكم إلا السلفة النطفة وصدر الشنفة، خوارون في اللقاء، عاجزون عن الأعداء، ناكثون للبيعة، المضيعون للذمة، فبئس ما قدمت لكم أنفسكم أن سخط الله عليكم وفي العذاب أنتم خالدون۔ اے کوفہٕ کیو لوٗکو، تُہۍ چھِو فقط کتھٕ کرن وٲلۍ، تُہۍ چھِو فقط بٔڑۍ بٔڑۍ دعویٰ کرن وٲلۍ، تُہۍ چھِو بیہوٗدٕ کلام کرن وٲلۍ، تُہۍ چھِو آلوٗدٕ عیب سۭتۍ، تۄہہِ چھِو مُختٔلِف عیب۔ تُہۍ چھِو نہٕ أکِس ضعیٖف دُشمنس مُقابلہٕ اِستادٕ روزنس تیار، تُہۍ چھِو نہٕ مُقابلہٕ کرنہٕ۔ کتھٕ کٔرِو تُہۍ واریاہ، کُٹھٮ۪ن منٛز بِہِتھ، مجلسن منٛز بِہِتھ، کتھٕ کٔرِو تُہۍ واریاہ۔ یُتھُے برونٛٹھ کُن یُن آسیو، دُشمنس خلاف ییٚلہِ کتھ آسیو کرٕنۍ، تمہِ ساتہٕ چھِو نہٕ تُہۍ کتھ کرن وٲلۍ کِہیٖنۍ۔ ضعیٖف چھُو کہِ جہاد کٔرِو دُشمنانِ خۄدا تہٕ دُشمنانِ دیٖنس۔ ناتوان چھُو، بیعت شِکن چھُو، تُہۍ چھِو پنٕنۍ عہد و پیمان تباہ کرن وٲلۍ۔ تۄہہِ یہِ تہِ گوٚو، تہِ گوٚو تۄہہِ پننیو اتھو۔ کوٗتاہ بد چیٖز کوٚروٕ تۄہہِ پننہِ خٲطرٕ انتخاب، کوٗتاہ بد چیٖز سوٗزوٕ تۄہہِ پانس برونٛہہ کُن تتھ دُنیاہس منٛز یور تۄہہِ گژھُن وۄنۍ چھُو۔ خۄدایہِ مُتعالن چھُ تۄہہِ پٮ۪ٹھ خشم کوٚرمُت تہٕ عذابس منٛز تھایو تۄہہِ سُہ ہمیشہٕ۔ کوٚرُکھ کیٛاہ؟ یہِ چھُ سوال، بالآخر کوٚرُکھ کیٛاہ؟ یِمو امام حسین شہیٖد کوٚر، یِم چھِنہٕ تِمو منٛزٕ کِہیٖنۍ۔ یِم کربلا گٔے، یِم چھِنہٕ تِمو منٛزٕ کِہیٖنۍ۔ مُمکِن چھُ یہِ تہِ کہِ یِم زنانہٕ برونٛٹھ کنہِ چھِ، یِم مرد برونٛٹھ کنہِ چھِ، یِم آسن معذوٗر، یِم آسن معذوٗر، ہیٚکہِ ٲسِتھ۔ یہِ خطرناک تہٕ سخت عتاب کیٛازِ چھُ یِمن؟ چوٗنٛکہِ قولِ امام حسین چھُ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو یِم حالات بنے، ییٚمہِ ساتہٕ تُہۍ وٕچھِو مُنکِرات بڑے، ییٚمہِ ساتہٕ تُہۍ وٕچھِو معروفات کم گٔے، ییٚمہِ ساتہٕ تُہۍ وٕچھِو ظُلم و بیداد چھُ گژھان، ییٚمہِ ساتہٕ تُہۍ وٕچھِو سُنتن چھِ کلہٕ یِوان ژٹنہٕ، ییٚمہِ ساتہٕ تُہۍ وٕچھِو بدعت چھِ زیادٕ گژھان، اگر نہٕ تۄہہِ یہِ تغیٖر دِنٕچ کوٗشِش کٔرٕو یِمن حالاتن، قولاً او فعلاً، زبانہِ سۭتۍ یا عملہِ سۭتۍ، تُہۍ چھِو تٔمۍ سٕے ہی یُس یہِ ظُلم کران چھُ۔ خوب، کوفہٕ کیو لُکو، اگر تۄہہِ وٕچھِو، 30,000 نفر درٛاے مارنہِ فرزندِ رسول اکرم صلی اللہ علیہ وسلم، تُہۍ ٲسِوا 33,000؟ تُہۍ ٲسِو 33,000۔ تُہۍ ٲسِو نا اَمہِ کھۄتہٕ زیادٕ۔ اَمہِ کھۄتہٕ زیادٕ ٲسۍ تِم، یِمو نہٕ یٲری کٔر۔ اَمہِ کھۄتہٕ زیادٕ ٲس کوفٕچ آبٲدی اَمہِ ساتہٕ، یِم نہٕ یٲری کرنہِ درٛاے کِہیٖنۍ، یِم نہٕ لشکرِ عمر سعدس منٛز شٲمِل گٔے کِہیٖنۍ۔ تِہُنٛد تکلیٖف کیٛاہ چھُ؟ تۄہہِ کِتھ کٔنۍ کٔروٕ ژھۄپہٕ؟ تۄہہِ کِتھ کٔنۍ روٗزِو یہِ وٕچھان؟ وۄنۍ آیِو تُہۍ یہِ ہاونہِ اَسہِ کہِ اَسہِ سا دوٚد دِل تُہنٛدِ مظلوٗمیت سۭتۍ۔ گوٚو ٹھیٖک، عملاً کوٚروٕ کیٛاہ؟ آز چھُ 23ہِم، میون بٲے صٲب نیوٗکھ 2مہِ محرم، تھووُکھ کربلاہَس منٛز محصوٗر، تٔمِس پٮ۪ٹھ کوٚرُکھ سٔتمہِ پٮ۪ٹھ آب بنٛد۔ تُہنٛدی اولاد، تُہنٛدی رشتہٕ دار، تُہنٛدی زٲنۍ کار آے، یِمو یہِ کار کوٚر۔ تُہۍ گرِ بِہِتھ ٲسِو کران کیٛاہ ٲسِو؟ تۄہہِ اوسوٕ نا پتہ یۄس یہِ لشکر کوفہٕ منٛزٕ نیران چھےٚ، یَتھ چھُ کربلا گژھُن؟ تۄہہِ اوسوٕ نا پتہ ییٚمِس امام حسینس تۄہہِ نامہٕ لیکھِو، ییٚمہِ سٕنٛدِ یِنٕچ تُہۍ آمادگی کران ٲسِو، تیٲری کران ٲسِو، سُہ سورُے ماحول بدلو ابن زیادن۔ تۄہہِ وٕچھوٕ نا ییٚلہِ ابن زیاد آو، تٔمۍ کِتھ کٔنۍ کوٚر تۄہہِ پٮ۪ٹھ غلبہٕ حٲصِل؟ تُہۍ کتہِ ٲسِو؟ تِم ٲسۍ 200 نفر، تُہۍ ییٖتیٛاہ ٲسِو؟ تُہۍ کوٚت گٔیِو؟ قٲتِل گٔے تِم، یِم تور گٔے، مگر تُہۍ تہِ چھِو نہٕ کم کینٛہہ۔ یعنی اکھ آفٲقی پیغام کہِ ییٚلہِ ییٚلہِ ییٚتنَس ییٚتنَس تُہۍ وٕچھِو ظُلُم گژھان، اگر تۄہہِ ژھۄپہٕ کٔرٕو تہٕ پتہٕ بیٖٹھِو کُنہِ جایہِ مجلس کرنہِ یِمن مظلوٗمن ہٕنٛدِ ناوٕ تہٕ پتہٕ ؤدِو یِمن مظلوٗم چہِ مظلوٗمیت۔ بہ فتوایہِ جناب زینب کبریٰ، تُہۍ چھِو عذابس منٛز، تُہۍ چھِو ہمیشہِ عذابس منٛز۔ یِم کوفٕکۍ لُکھ ٲسۍتن، یِم کٔشیٖرِ ہٕنٛدۍ لُکھ ٲسۍتن، یِم عربستانٕکۍ لُکھ ٲسۍتن، یِم کتِکۍ تہِ لُکھ ٲسۍتن۔ یہِ خطاب چھُنہٕ فقط کوفہٕ، یہِ چھُ اصوٗل اکھ۔ یہِ چھُ اصوٗل اکھ کہِ مظلوٗم گوٚو کانٛہہ قوم واقع، مظلوٗم گٔے کانٛہہ جماعت واقع، تۄہہِ بوٗزوٗ فلٲنۍ گٔے مظلوٗم۔ خب توتہِ کتھٕے کٔرۍزیو۔ اگر نہٕ وۄنۍ یٲری ہیٚکِو، اگر نہٕ تُہۍ ہیٚکِو امام حسینس یٲری کٔرِتھ، اگر نہٕ تُہۍ ہیٚکِو تٔمۍ سٕنٛدِ طرفہٕ شمشیر تُلِتھ، اگر نہٕ تُہۍ ہیٚکِو نیزٕ رٔٹِتھ، کم سے کم کتھ تہِ ہیٚکِو کٔرِتھ۔ کم سے کم 10 نفر ہیٚکوُکھ رُکٲیِتھ، تُہۍ مہٕ گٔژھِو شریٖک قتلِ سید الشہداہس منٛز، ییٖژہن تہِ ہیٚکِو کٔرِتھ۔ تۄہہِ نہٕ کِہیٖنۍ کوٚرمُت۔ وۄنۍ ییٚلہِ تُہۍ وٕچھِو سر چھِ نیزس کھٔتمٕتۍ، وۄنۍ ییٚلہِ تُہۍ وٕچھِو اولادِ رسوٗل چھِ اسیٖر گٔمٕتۍ، وۄنۍ باسیو تۄہہِ اَسہِ چھُ جواب دیُن رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ وۄنۍ باسیو تۄہہِ وۄنۍ چھُ وَدُن۔ در حالانکہ یہِ اوس نہٕ کرُن۔ تۄہہِ اوسوٕ وَدُن اَمہِ خٲطرٕ کہِ اے زینب، اَسہِ کٔر کٲم، مگر سٲنۍ کٲم گٔے نہٕ مُفیٖد واقع کینٛہہ۔ اَسہِ رَچے پَنٕنۍ خاندار، اَسہِ رَچے پَنٕنۍ شُرۍ، اَسہِ تُجے یِمنٕے دۄہَن، یِمنٕے 5-10 دۄہَن تِژھ تحریٖک کوفَس منٛز کہِ کوفَس منٛز گٔے نفرت تِہِنٛز، یِم اور گٔے۔ تِہِنٛدیو گَرِکیو روٚٹ نہٕ سُہ انعام یُس تِمَن آو دِنہٕ، تِم آیہِ بستِیو منٛز کَڑنہٕ۔ اَسہِ کٔر یِمن دۄہن یہِ کٲم کہِ أسۍ تہِ کرہو اکھ لشکرا تیار، ذہنی طور، فکری طور، یِم یٲری کرن سید الشہداء۔ تیُتھ ہیوٗ قٕصہ کوٚروٕ نہٕ تۄہہِ کینٛہہ، وۄنۍ آیہِ وَدنہٕ۔ کَمہِ خٲطرٕ؟ تُہۍ چھِو پانس تہِ دھوکہٕ دِوان، تۄہہِ دِتوٕ سید الشہداہس تہِ دھوکہٕ۔ آز تہِ چھِ تقریباً تقریباً یِہوٚے حالت۔ آز تہِ چھِ یِہوٚے حالت کہِ بعضی لُکھ چھِ سمجھان کہِ مثلاً اگر أسۍ ظٲلمس خلاف وۄتھو نہٕ، ظٲلمس خلاف قدم تُلو نہٕ، خۄدا کرِ اَسہِ پگاہ محشوٗر با رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ یعنی جنت میلہِ اَسہِ محنتہٕ روٚستُے۔ آز تہِ چھُ، وٕنکیٚس تہِ چھُ عقیٖدٕ۔ ییٚلہِ کہِ یہِ عقیٖدٕ چھِ پھٕٹراوان جناب زینب۔ نہ، نہ، یہِ کتھ چھَنہٕ۔ ظٲلِم آسہِ، ظُلُم تہِ آسہِ، تَمہِ پتہٕ ٲسِو نہٕ تُہۍ کتھ کران کینٛہہ۔ یہِ چھُ اکھ بوٚڑ بارٕ پیغام تبلیغ جناب زینب کبریٰ سُنٛد۔ یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ چھُنہٕ کہانی کینٛہہ، یہِ چھَنہٕ کانٛہہ داستان کینٛہہ، یہِ خطبہٕ چھُ نقل گوٚمُت از امام صادق علیہ الصلوۃ والسلام تہِ، از زید ابن موسیٰ کاظم علیہ السلام، ییٚمِس لقب چھُ زید النار۔ یہِ چھُ تٔمۍ تہِ نقل کوٚرمُت، یہِ چھُ کِتابن منٛز آمُت کہِ جناب زینب چھِ یِتھ کٔنۍ خطبہٕ فرماوان۔ خوب، أسۍ کرو تصور وۄنۍ آز چھُ جناب زینب استاد، یہِ چھُ خطبہٕ فرماوان، یِہوٚے خطبہٕ، یہِ چھُ اَسہِ پٮ۪ٹھ تہِ۔ یہِ چھُ سانٮ۪ن علماہن، فضلان، سانٮ۪ن حُکامن، یِم دیٖنہٕ کِس ناوَس پٮ۪ٹھ پَنُن پان پرزناوان چھِ، یہِ چھُ تِمن تہِ۔ یہِ چھُ سُہ تقریٖر، یہِ چھُ سُہ خطبہٕ یُس اکھ اسیٖر کران چھُ، مگر پانس پتہٕ چھِ انقلاب اکھ ترٛاوان۔ گوٚو، اتھ انقلابس چھِ یٲری کرن وٲلۍ ضوٚرتھ۔ اتھ انقلابس گژھن یٲری کرن وٲلۍ آسٕنۍ۔ تِم یٲری کرن وٲلۍ چھِ کم۔ نتیٖجتاً امام حسین انقلاب چھُنہٕ پرٛٮ۪تھ زمانس منٛز تِتھ کٔنۍ پکان برونٛٹھ، یِتھ کٔنۍ پکُن گوٚژھ۔ کیازِ یٲری کرن وٲلۍ چھِس کم۔ جناب زینب چھِ یِہوٚے یِمن وَنان، ییٚمہِ ساتہٕ تۄہہِ یٲری کرٕنۍ ٲسوٕ، ییٚمہِ ساتہٕ تۄہہِ برونٛٹھ کُن یُن اوسوٕ، تَمہِ ساتہٕ آیِو نہٕ تُہۍ برونٛٹھ کُن۔ وٕنکیٚس وۄنۍ ییٖتو تُہۍ یا متہٕ ییٖتو، تُہۍ چھِو نا نیزٕ وٕچھان؟ تُہۍ چھِو نا یَتھ قٲفلَس برونٛٹھ برونٛٹھ وٕچھان، یِم لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدۍ سَر کِتھ کٔنۍ چھِ کھٲلمٕتۍ نیزَس؟ یہِ چھِو نا تُہۍ وٕچھان؟ یہِ چھُ کار از کار گوٚمُت، تۄہہِ چھُو جہنم مٔلۍ ہیوٚتمُت۔ تُہۍ چھِو نا، یعنی تُہۍ چھِو نا آز وٕچھان کہِ مُسلمانن ہٕنٛدٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن کِتھ کٔنۍ چھِ ماران؟ لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن۔ أکِس چھِ ہۄنٛڈ وٹان، بیٛاکھ چھُ آسان زُو دِوان۔ یہِ چھِ حالت وٕنکیٚس۔ یہِ چھِ حالت وٕنکیٚس۔ نتن یاہوٗ چھُ گژھان امریکہ۔ امریکہ چھُ اکھ بوٚڑ مُلکا، ییٚمہِ سُنٛد اثر پوٗرٕ دُنیاہَس پٮ۪ٹھ چھُ۔ بقول امام خمینی، شیطان بزرگ۔ مٲنۍ تو أزیُک یزید۔ یزید۔ یہِ یزید چھُ ابن زیادس بُلاوان پننِس شہرس منٛز۔ تہٕ اتھ شہرس منٛز چھُ یہِ تقریر کران۔ نتن یاہوٗ چھُ تقریر کران۔ پتہٕ چھُ تتہِ کٮ۪ن حٲکمن تاران فکرِ، أسۍ کۭتیاہ مظلوٗم چھِ۔ یورٕ چھُ قتل غارت چلان۔ امہِ سسٹمٕچ وائس پریزیڈنٹ چھُ ونان أمِس نتن یاہوٗوَس، دپان چھِ، بہٕ ہٮ۪کہٕ نہٕ ژھۄپہٕ کٔرِتھ، یُس اتھ پٮ۪ٹھ یہِ غزہس منٛز وٕنکیٚس گژھان چھُ، اتھ پٮ۪ٹھ ہٮ۪کو نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ۔ دُنیا بیٚہوس کتھ تہِ چھا کران۔ اسرائیلس منٛز چھِ منسٹر وۄتھان، دپان چھِ، "ہے، یہِ کیٛاہ بکواسا ونان؟ أمِس چھا پتہ ییٚتہِ کیٛاہ دٔلیٖل؟ ییٚتہِ چھَنہٕ کٕہٕنۍ تہِ، کٕہٕنۍ، یَتھ أسۍ وَنو، اِنسٲنی حقوٗقن چھَنہٕ پامٲلی ییٚتہِ گژھان کینٛہہ، یہِ چھُ ٹھیٖک سورُے۔ آ، یِم چھِ دہشت گرد، یِم چھِ یَتھ زٔمیٖن پٮ۪ٹھ بدنُما داغ۔ تۄہہِ پَزیو اَسہِ شُکریہ کَرُن کہِ أسۍ چھِ تُہٕنٛز کٲم آسان کران۔ أسۍ چھِ یہِ نسل یُس پگاہ دہشت گرد بنہِ، سُہ چھِنہٕ أسۍ ماران گۄڈٕنیتھٕے۔ وَلہٕ حظ تِم شُرۍ تِم بچہِ چھِ، وَلہٕ حظ تِم نوجوان چھِ، شیٖر خوار چھِ، أسۍ چھِکھ یِم ماران تاکہِ دُنیا روزِ پگاہ دہشت گردو نِشہِ پاک۔ تہٕ یہِ علیہ اللعن والعذاب چھُ اَتہِ پروپیگنڈا یِتھ کٔنۍ کران کہِ یعنی تۄہہِ چھو نا پتہ، أسۍ چھِ لڑان دُنیہکِس ٹیررزمس خلاف۔ یتھ ٹیررزمس، یتھ دہشت گردی ہیڈ چھُ کران ایران۔ یہِ ہسا چھُ ایران یُس یِمن بیکس، یہِ ہسا چھُ ایران یُس یہِ کران چھُ۔ ایران، ایران ووٚن تٔمۍ تِتہِ لٹہِ کہِ یہِ دیُت أمۍ ثٲبت کٔرِتھ کہِ یِم شیعہ، یِم محاصرس منٛز آسن، یِم کربلہٕ کہِ سرزمین پٮ۪ٹھ محاصرس منٛز آسن، یِم قلیل آسن، کم آسن، یِمن تریش تہِ بنٛد یی کرنہٕ، یِمن کھٮ۪ن چٮ۪نٕچ سپلاے تہِ بنٛد یی کرنہٕ، یِمن نہٕ کٕہٕنۍ امکان دِنہٕ۔ مگر ییٚلہِ یِم قیام کران چھِ، یِم چھِ دُنیا ہلاوان۔ کربلاہس منٛز سینکشنز، 32,000 نفرو ؤلمٕتۍ نفرٕ 100 یا 200 یا 300۔ یِم کم چھِ؟ یِم چھِ مکتبۂ امیر المؤمنین علیہ السلامٕکۍ پیروکار۔ یِم چھِ ؤلمٕتۍ أنٛدۍ أنٛدۍ۔ یِمن چھُ نیٚبرِمِس دُنیاہس سۭتۍ ارتباط کوٚرمُت ختم۔ یِم چھِنہٕ نیٚبرِم دُنیاہس چھَنہٕ پتہ اَتہِ کیٛاہ چھُ گژھان، یِمن چھَنہٕ پتہ نیٚبرِمِس دُنیا۔ مگر یِم چھِ کٲم تِتھ کٔنۍ کران کہِ یہِ محاصرٕ، یہِ سینکشن، یُس یہِ أسۍ وَنو میٖڈیا، یَتھ سینسر، یہِ چھُ سورُے ختم گژھان۔ یِہٕنٛز کَتھ چھِ پوٗرٕ عالمس واتان۔ سورُے عالم چھُ وٕنکیٚس وَنان امام حسین آو بے گۄناہ مارنہٕ۔ در حالانکہ یہِ کَتھ گٔژھ نہٕ نٮ۪بر نیرٕنۍ کِہیٖنۍ۔ یِہوٚے حالت چھِ وٕنکیٚس ایران، سینکشنز چھِ، محاصرٕ چھُ، مگر یہِ ابن زیاد چھُ پانہٕ قبوٗل کران کہِ اَسہِ کوٚر 32,000 لشکر أنۍ اَسہِ، اسہِ کوٚر محاصرٕ تہِ أمِس، اسہِ کرِ سینکشن تہِ أمِس، اسہِ کوٚر یہِ کینٛہہ اسہِ پلیو تہِ کوٚر، مگر یہِ چھُ وُنہِ زِندَے۔ اسہِ خلاف یہِ کینٛہہ گژھان چھُ، سُہ چھُ کران یہِ۔ خب، یِمن پرٛژھو سوال، تۄہہِ کیٛاہ تھوٚوُ یِمن، یِم کران تۄہہِ خلاف؟ تۄہہِ کیٛاہ تھوٚوُ؟ تۄہہِ سورُے یِمن نیوٗ۔ یِمن چھِ یِوان تمام ٹیکنالوجی پرٛٲنۍ، یِہِنٛدۍ جہازٕ پٮ۪وان، یِمن ہُہ مُشکِل۔ تۄہہِ کامیاب گٔیِو یِمن سینکشن کٔرِتھ۔ دَپان نہ۔ تُہۍ بوٗزِو سُہ تقریٖر، سُہ کۭتۍ لَٹہِ چھُ تکرار کران، فلٲنۍ چیٖز تہِ کوٚر ایرانن، فلٲنۍ چیٖز تہِ کوٚر، حزب اللہ چھُ بیکس ایران، حماسس چھُ بیکس ایران، اسہِ اگر کانٛہہ کلہٕ دگان چھُ، سُہ چھُ ایران۔ ایران کتہِ چھُ؟ ایران چھُنہٕ، حسینیت چھِ۔ یہِ چھُ سُہ مکتب ییٚمِچ علم وٕنکیٚس ایرانس منٛز بُلند چھِ۔ یِم چھِ تِم تعلیٖمات یِم کربلٲچہِ سرزمیٖنہِ منٛز درٛامژٕ چھِ۔ نیتن یاہو ٲسۍتن، خبر کُس ٲسۍتن، اتھ برونٛٹھ کنہِ چھُنہٕ چلان کٲنٛسہِ۔ یِم چھِنہٕ مٲرتھٕے یوت فتح لبان کینٛہہ۔ مٲرِتھ گوٚو اکھ چیٖز، یِم چھِ پانہٕ مٔرِتھ فتح لبان۔ یِم چھِ پنُن سر نیزس کھالناوان، تمہِ پتہٕ چھُ یہِ سر تِم کامہِ کران یِم نہٕ کٕہٕنۍ تہِ میٖڈیا ہٮ۪کان کٔرِتھ چھُ۔ یِہٕنٛزٕ زنانہٕ، یِہٕنٛزٕ شُرۍ، یِہٕنٛدۍ نوحہ خوان، یِہٕنٛدۍ مرثیہ خوان، یِہٕنٛدۍ خطبا، یِم چھِ تِتھ کٔنۍ کٲم کران کہِ تمام دُنیہٕکۍ میٖڈیا اگر سینسر تہِ کرِ، تمہِ پتہٕ تہِ چھُنہٕ ہٮ۪کان، تمہِ پتہٕ چھُ کٲم کران۔ کہِ ابن زیاد آو یزید سٕنٛدِس دربارس منٛز، تٔمِس پیوٚو تتہِ تہِ حسین حسین ونُن، بہٕ ہسا مورُس حسین۔ مےٚ ہسا، بہٕ چھُس دَپان، مےٚ ژےٚ لشکر دِژے، مےٚ ژےٚ پیادٕ دِتی، مےٚ ژےٚ ٹیکنالوجی دِژی، مےٚ ژےٚ جہاز دِتی، ژےٚ چھی نہ ترٛاوُن وۄنۍ؟ نہ، بہٕ گوس نہٕ کامیاب۔ یہِ چھِ فتح مکتب سید الشہداء۔ تہٕ یِم بے غیرت چھِ تیٖتیٛاہ کہِ اَکہِ طرفہٕ چھِ مران، ماران یِمن، بیٚیہِ طرفہٕ چھِ یِم تقریر کران، تَتہِ تہِ چھُنہٕ کِہیٖنۍ، اَسہِ کُس نقضِ حقوق بشر کوٚر، أسۍ ہے کران۔ تہٕ لُکھ چھِ بوزان تہِ، غیرت مند چھِ تِم یِم نیٚبرٕ کنہِ یِہُنٛد جنڈٕ زالان چھِ۔ یہِ چھُ کارِ امام حسین۔ یہِ اکھ جماعت چھِ، یِمن وۄتھُن بِہُن أتھۍ سۭتۍ چھُ۔ سۄ جماعت چھِ سۄے، مٲنۍ تو تُہۍ یزید تہٕ ابن زیاد سُنٛد دربار۔ تتہِ چھِ تِم أنٛدرٕ یِم اتھ مکتبس سۭتۍ چھِ۔ اگر دِلی کراہت تہِ چھکھ، مگر چوٗنٛکہِ ژوٚٹ چھکھ بنان امے سۭتۍ، حیثیت چھکھ امے سۭتۍ، تِمن چھُ اتھ سۭتۍ روزُن۔ أتھۍ کوفس منٛز، أتھۍ شامس منٛز چھِ تِم افراد تہِ روزان یِم علناً اتھ کامہِ مخالفت کران۔ تِم چھِ تِم جوان، تِم کورِ، تِم لڑکہٕ یِم امریکہس منٛز بِہِتھ فلسطینُک جنڈٕ کھالان تہٕ اسرائیلس مردہ باد ونان۔ أتھۍ نیٚبرٕ کنہِ، أتھۍ نیٚبرٕ کنہِ۔ تہٕ یتھ أنٛدرٕ کنہِ نیتن یاہو ونان چھِ، نۄم بنٲے بیوقوف ایرانن۔ سُہ چھُ تِمن بے حرمتی کران، تِہنٛدِس شعوٗرس چھُ بے حرمتی کران۔ مگر یہِ چھِ حقیٖقت، یِمن تام اگر فلسطین واتنو، یِمن تام اگر غزہ واتنو، تتھ منٛز چھُ بوٚڑ اکھ حصہٕ ایرانُک، تتھ چھُنہٕ شک کٕہٕنۍ۔ ہُم بے غیرت ابن زیادس أنٛدۍ أنٛدۍ بِہِتھ، یزیدس أنٛدۍ أنٛدۍ بِہِتھ، نٮ۪مازٕ پران، حج کران، دُنیاہس ونان، أسۍ چھِو تۄہہِ اسلام ونان، تِم بے غیرت چھِنہٕ کُنہِ جایہِ تھوٚد وۄتھان۔ اے کاش، اے کاش، یِم سٲری گژھن خیمہ سید الشہداہس منٛز جمع۔ آز تہِ، آز تہِ۔ یہِ ضروٗرت چھِ عالمِ اسلام۔ یہِ خیمہ امام حسینس منٛز گژھن جمع۔ کانٛہہ یزیدا، کانٛہہ عمر سعدا، کانٛہہ ابن زیادا، کانٛہہ شمرا ہیٚکہِ ہا نہٕ جرأت کٔرِتھ ناموسِ اسلام و مسلمانن کُن اونٛگُج تُلِتھ۔ کٕہٕنۍ ہیٚکہِ ہا نہٕ جرأت کٔرِتھ۔ ییٚمِچ وٕنکیٚس ضروٗرت چھِ۔ یُس یہِ دُشمن چھُو تۄہہِ یہِ امریکہس منٛز بِہِتھ، اسرائیلس منٛز بِہِتھ، ییٚمۍ تُہنٛدٮ۪ن دٮ۪ماغن منٛز ترٛوومُت چھُ، یِم شیعہ ہسا چھِ کٲفِر، یِم ہسا چھِ یہوٗدۍ پروڈکٹ۔ یہِ چھِ أمۍ سٕنٛز کٲم، یہِ چھَنہٕ علماء اسلامن ہٕنٛز کٲم کینٛہہ۔ یا تِم تہِ چھِ افراد یِم دُشمن سٕنٛز کٲم آسان کران چھِ، تِم تہِ چھِ آسان پننٮ۪نٕے صفن منٛز۔ تُہۍ وٕچھِو ضروٗرت کَمِچ چھِ۔ اَمہِ برونٛٹھ کہِ مُسلمانن ہُنٛد روزِ نہٕ ییٚتہِ ناوٕے، شیعہ سُنی لگہِ نہٕ کُنے پتہٕ۔ کیازِ؟ کٲم چھِ سۄے۔ مےٚ کوٚر اوترٕ تہِ عرض، اَسہِ یِم پہٲڑی علاقہٕ چھِ، پہٲڑی علاقہٕ، اوترٕ یۄس میٖٹِنٛگ ٲس، تَتھ منٛز ووٚن جناب مفتی رحمت اللہ قاسمی صٲبن کہِ بہٕ گوس یِمن جاین، مےٚ وٕچھ اَتہِ یہوٗدۍ بسان۔ مُسلمانن ہٕنٛدٮ۪ن گرن منٛز وٕچھِم یہوٗدۍ بسان۔ یِمن کیٛاہ کرُن؟ یِمن یہوٗدٮ۪ن کیٛاہ چھُ ییٚتہِ کرُن؟ یِمن چھا ٹیکنالوجی اَسہِ دِنۍ؟ سۭتۍ وٕچھم کِتابہٕ تہِ۔ یِم چھِ لُکن دِوان کِتاب۔ سٲنۍ مُبلِغ چھِنہٕ گژھان یِمن علاقن کینٛہہ۔ یِم چھِ واتان، یِمو دِتمٕتۍ کِرایہِ پٮ۪ٹھ مکان، یِم بِہِتھ۔ تِمن دوٚپ مےٚ، تۄہہِ کیٛازِ یِمن؟ وۄنۍ حظ یِم حظ ٹوٗرِسٹ بِہِتھ ییٚتہِ، بیٚیہِ کیٛاہ کران؟ بیٚیہِ حظ مٔنٛزۍ کُنہِ ساتہٕ ڈِسکشنا وِسکشنا کران۔ باقٕے ٲس نہٕ کٕہٕنۍ جاے، کٔشیٖرِ یٲژ ٲس یہِ جاے، مُسلمانٕے یٲتۍ چھےٚ ٹارگیٹ۔ وۄنۍ بیٚہمو أسۍ، شیعہ وَنان سُنیَن کٲفِر، سُنی وَنان شیعن کٲفِر، یہوٗدۍ بَنایہِ سارنٕے کٲفِر۔ سُہ کَرِ پَنٕنۍ کٲم پانَے۔ ییٚمہِ ساتہٕ سُنیَن سُنی ضوٚرَتھ آسَن، شیعن شیعہ ضوٚرَتھ آسَن، نہ آسہِ سُنیَن منٛزٕے سُنی کانٛہہ، نہ آسہِ شیعن منٛزٕے شیعہ کانٛہہ۔ کیٛازِ تِمَن آسہِ کانٛہہ شکا، کانٛہہ شُبہا، کانٛہہ تِژھ تعلیٖما۔ یہِ چھِ أسۍ وٕنکیٚس وٕچھان۔ یِتھ کٔنۍ مےٚ بارہا عرض کوٚر، اَسہِ چھِ اختلاف، تَتھ چھُنہٕ شک کٕہٕنۍ، اَسہِ چھِ اختلاف۔ مگر دُشمنس سۭتۍ یِم اَسہِ اختلاف چھِ، تِم چھِنہٕ اَسہِ پانہٕ ؤنۍ کینٛہہ۔ لہذا ضروٗرت چھِ وٕنکیٚس۔ یہوٗدۍ ژاو اَسہِ یور۔ مےٚ وَنیو اَکہِ لَٹہِ، بہٕ آیوس ایران 2002-03، یُتھُے اوس۔ پَتہٕ ٲسۍ کَتھ کَتھ کَران، دوٚپُکھ، ہے، ییٚتہِ چھِ یہوٗدیو بَنٲومٕژ پَنٕنۍ مرکز یَتھ کٔشیٖرِ منٛز۔ تَتہِ ؤتھۍ واریاہ افراد، دوٚپُکھ، ہے، تۄہہِ یِم تِم ایران پٮ۪ٹھ چھِو یِوان، تۄہہِ چھُو عادتھٕے یِوان اوکُن۔ چوٗنٛکہِ تۄہہِ چھُو گوٚمُت یہِ مرگ بر اسرائیل، مرگ بر امریکہ، تۄہہِ چھُو وۄنۍ یہِ عادتھٕے گوٚمُت۔ تُہۍ ییٚتہِ تہِ کینٛہہ وٕچھِو، تُہۍ چھِو باسان یِتُے یوت وَنان۔ تَمہِ پَتہٕ گٔے 20 ؤری۔ تِموٕے شخصو ووٚن مےٚ، فلٲنۍ فلٲنۍ جایہِ وٕچھ اَسہِ کٲم گژھان۔ تِموٕے شخصو، یِمو مےٚ تَمہِ ساتہٕ مذاق کوٚر، ہے، تۄہہِ چھُو وۄنۍ عادتھٕے گوٚمُت، کَتہِ یہوٗدۍ، کَتہِ یِم؟ ییٚتہِ چھِ کٔشیٖرِ منٛز کٲم گژھان۔ سانٮ۪ن، مثلاً، اسلٲمی اصوٗلِ اسلامن پٮ۪ٹھ چھِ وٕنکیٚس کٲم گژھان، تاکہِ یِم گٔژھۍ ترٛاوٕنۍ۔ سٲنۍ جوان چھِ یِوان مُختٔلِف طریٖقن منٛز بیٚین کامٮ۪ن کُن لاگنہٕ۔ فساد، فحشا، مُنکرات کۭتیاہ چھِ ییٚتہِ، الا ماشاء اللہ۔ تُہۍ ہیٚکِو نہٕ، نزدیٖکی وٕچھِو تُہۍ، ییٚتہِ گژھِ اکھ شو اکھ، تَتھ منٛز پَکَن نیٖمہٕ عُریانہٕ زَنان، تہٕ سُہ بَنہِ ییٚتہِ کٮ۪ن کورٮ۪ن، ییٚتہِ کٮ۪ن یِمَن بَنہِ سُہ اَکھ نوٚو اَکھ فیٖلڈ کہِ سانہِ کورِ تہِ وَسَن تَتھ منٛز، تِمَن فیشن شووَن منٛز، تِمَن ماڈلِنٛگَن منٛز، تِمَن بیوٗٹی کَمپِٹِشَنَن منٛز۔ تَتھ منٛز چھُ اَکھ حِصہٕ یہِ کہِ أمِس چھُ آسان نیٖمہٕ عُریان روزُن۔ حالانکہ بہٕ کھالہٕ نہٕ یِمَن بِچارٮ۪ن خطا کینٛہہ، ییٚمہِ ساتہٕ سعودی عرب یُس اَسہِ قبلہٕ چھُ، ییٚمہِ ساتہٕ تَتہِ چہِ زنانہٕ یِتھ کٔنۍ درٛایہِ، بہٕ کیٛاہ ہٮ۪کہٕ کٔشیٖرِ ہِنٛزِ کورِ ؤنِتھ؟ ییٚمہِ ساتہٕ مملکت خداداد پٲکِستان منٛزٕ نیٖمہٕ عُریان فیشن شووَس منٛز درٛاے، بیوٗٹی کانٹیسٹَس منٛز درٛاے، بہٕ کیٛاہ وَنہٕ أکِس سیکولر سماجس منٛز روزن واجنہِ کورِ؟ کیٛازِ یِمو ووٚن نا اَسہِ، اسلام چھِ أسۍ صٲدِر کران، فتوا چھِنہ اَتے پٮ۪ٹھ نیران۔ ییٚلہِ تِمن جاین یِم چیٖز گٔے، کٔشیٖرِ منٛز چھُ بطریقِ اولیٰ۔ یہِ وٕچھِو تُہۍ نزدیٖکی، بس اکھ رٮ۪تھ کھنٛڈ، ڈۄڈ رٮ۪تھ، تُہۍ وٕچھِو، پتہٕ وٕچھزیو بھیٖڑ کۭژاہ آسہِ تَتہِ۔ ییٚتنَس اَسہِ نیٖمہٕ عُریان بدن وٕچھِنۍ چھِ۔ تہٕ پتہٕ وٕچھزیو یہِ کوٗتاہ گژھِ رٲیِج سٲنِس سماجس۔ أسۍ وَنو سُنیَن تُہۍ چھِو کٲفِر، تِم وَنَن اَسہِ تُہۍ چھِو کٲفِر۔ ییٖتِس کالَس سٲنۍ شُرۍ کٲفِر ہِنٛدِ لاینہِ تہِ گُزریمٕتۍ آسَن۔ سُہ یِتھَے کٲم چھِ گژھان یِتھَے کٔنۍ۔ أسۍ لَگو بدل کُنٮ۪ن چیٖزَن پٮ۪ٹھ، دُشمَن کَرِ پَنٕنۍ کٲم آسان۔ ییٚتہِ آیہِ تِم اِنسٹِٹیوٗشَنٕز ترٛاونہٕ، یِم اِنسٹِٹیوٗشَنٕز اَسہِ آو وَننہٕ کہِ یِم ہسا چھِ تُہٕنٛدِ ترقی ہِنٛدۍ بٲعث۔ گٔژھِو دِیِو تِمَن اِنسٹِٹیوٗشَن وَنان، تِم چھِ فسادُک گڑھ۔ تَتہِ چھُ وارٕ وارٕ سلو پویزنِنٛگ یِوان کرنہٕ۔ أسۍ چھِ بدلن کارن سۭتۍ وٕنکیٚس لٔگِتھ کہِ ہُہ چھُ یژھان اَسہِ تمام ختم کرُن۔ بوٗزمُت آسیو پارا چنارس منٛز تہِ، پٲکِستان کِس، تَتہِ تہِ کٔرِکھ واریاہ شہیٖد۔ خوب، دٔلیٖل کیٛاہ چھِ، یہِ چھُنہٕ تران فِکرِ۔ آیا اَتھ پٮ۪ٹھ ہا کہِ یِم چھِ مکتبہ اہل بیتس سۭتۍ؟ گوٚو، بِلاخرٕ چھُنا لا الہ الا اللہ یِمو پوٚرمُت۔ ییٚلہِ پگاہ کانٛہہ لا الہ الا اللہس توہین کرِ، یِمے نیرن نا برونٛٹھ کُن۔ اکھ لشکرا چھنا اسہِ، چاہے وۄنۍ سُنی چھُ، چاہے وۄنۍ شیعہ چھُ، مگر لا الہ الا اللہس پٮ۪ٹھ چھُ سارنٕے ایمان۔ اگر کُنہِ دۄہ دیٖنس پٮ۪ٹھ حرف آو، یِم سٲری کلمہٕ گو نیرن پگاہ فرنٹس۔ وۄنۍ چھُ دُشمن ونان، بہٕ کیازِ مارکھ یِم، بہتر چھُ پانے مارنکھ۔ ییٚمہِ دۄہ بہٕ لا الہ الا اللہ مٹاوٕ، تمہِ دۄہ گژھِ نہٕ یٲری کرن وول آسُن۔ یہِ چھُ بیٛاکھ اکھ مسئلہٕ۔ تہٕ یہِ چھِ أسۍ مُسلمان پننٮ۪نٕے مُسلمان باین مُشرِک لیبل دِتھ، کٲفِر لیبل دِتھ ختم کران۔ سٲنۍ چھِ اَتھٕ، مغز چھُ بیٚیہِ سُنٛد۔ مغز چھُ بیٚیہِ سُنٛد۔ بہٕ چھُس حسرت کھٮ۪وان، أزکِس دُنیاہَس منٛز اگر یہِ کٲنٛسہِ ذہن آسہِ، تُہۍ وٕچھِو یِمن انگریزن، یِم تۄہہِ پٮ۪ٹھ ظُلم گژھان چھِ، تَمہِ خٲطرٕ سڑکن پٮ۪ٹھ نیران۔ وۄنۍ چھا تِم بیدار کِنہٕ أسۍ چھِ بیدار؟ وۄنۍ چھا تِم اسلامس پٮ۪ٹھ عمل کران کِنہٕ أسۍ چھِ کران؟ وۄنۍ چھا تِم رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حدیثس پٮ۪ٹھ عمل کران کِنہٕ أسۍ چھِ کران؟ تِم چھِ سانٮ۪ن شُرٮ۪ن ودان، تِم چھِ سٲنۍ مظلومیت دُنیہکٮ۪ن ایوانن منٛز واتناوان کہِ وٕچھِو کیٛاہ چھُ گژھان۔ أسۍ چھِ پننٮ۪نٕے ماران۔ پٲکِستان ٲسۍتن، باقٕے جایہِ ٲسۍتن، باقٕے جایہِ ٲسۍتن، پرٛٮ۪تھ جایہِ چھِ آسان یِہوٚے خبر، آز سا مٲرِکھ ییٖتیٛاہ، آز سا مٲرِکھ، گۄناہ کیٛاہ کِہیٖنۍ۔ یہِ چھُ بیٛاکھ اکھ نتیٖجتن، ییٚمہِ ساتہٕ اَسہِ یِمن مُنکِراتن آبیٲری کٔر، معروفاتن گۄڈ ژٔٹۍ، خۄدایَن تہِ کوٚر اَسہِ پٮ۪ٹھ خشم۔ مُختٔلِف بلایہِ کَرٮ۪ن اَسہِ نٲزِل۔ أسۍ نہٕ چھِ وۄنۍ، یہِ چھُ مےٚ عرض کوٚرمُت، علماو تہِ چھُ، یِم چھِ فرماوان کہِ ییٚمہِ ساتہٕ لُکھ مُسلمان بے تفاوت گژھن پننِس سماجس مُتعلق، تِم کرن نہٕ پننِس سماجس منٛز سُہ رول ادا یُس تِمن دیٖنن دیُتمُت چھُ۔ ٲخرتس منٛز کیٛاہ گژھِ تِمن سۭتۍ، سُہ گوٚو ٲخرت۔ دُنیاہس منٛز گژھِ یہِ کہِ اکھ گژھن بدکار تہٕ شرٲر تریٖن نفر تِمن پٮ۪ٹھ مسلط۔ یہِ گوٚکھ اکھ، یعنی دُنیٲوی عذاب کرنکھ، یہِ تِمن حق چھُ تہِ دِنکھ نہٕ کِہیٖنۍ، ظُلم کرنکھ، پرٛٮ۪تھ رنگہٕ رنگہٕ کرنکھ ظُلم۔ اکھ۔ دوٚیِم، تِم آسہٕ ہن پتہٕ خۄداے سٕنٛدِ بارگاہہِ منٛزٕ دُعا کران، سُہ دُعا گژھِ نہٕ قبوٗل۔ اَسہِ اگر ظُلم گژھِ، تُہۍ وٕچھِو، آز چھُ بارانہ چھُنہٕ کُنہِ کینٛہہ، سارنٕے ہٕنٛز أچھ چھِ ہیوٚر کُن، خۄدایا، أسۍ تہِ یِمَے ییٚتنَس گۄناہ گار، أسۍ تہِ۔ کِہیٖنۍ چھُنہٕ۔ أسۍ ہٮ۪کو نا ؤنِتھ، اکھ علت چھِ یِہوٚے کہِ اَسہِ یَتھ معاشرَس منٛز روزان چھِ، أسۍ یَتھ سماجَس منٛز روزان چھِ، تَمہِ سماجَس منٛز یِم گۄناہ گژھان چھِ، یِم خۄدایَس خلاف کامہِ گژھان چھِ، أسۍ چھِ تَمہِ نِشہِ غٲفِل یا عمداً چھِنہٕ یَژھان تِمَن کارَن منٛز زنٛگ ژھٕنٕنۍ۔ ییٚلہِ نہٕ أسۍ امر بالمعروف و نہی عن المنکر کرو، پتہٕ چھِ أسۍ گژھان، پروردگارا، سون فصل گوٚو خراب، اَسہِ سوز تہٕ آب۔ سُہ چھُ دَپان، تُہُنٛد دُعا چھُنہٕ ییٚمہِ ہیوٚر کھسٲنی۔ اکھ وقتا اوس، اگر یِژھ کانٛہہ حالت ٲس گژھان، کٲنٛسہِ بُزرگس، کٲنٛسہِ عٲلمس، کٲنٛسہِ اہلِ دِلس دپان ٲسِس، "ژٕ منٛگ خۄدایس، نمازِ باران پر۔" سُہ اوس نمازِ باران پران، سُہ اوس خۄدایس منٛگان، خۄداے اوس رحمت کران نٲزِل۔ آز اگر أسۍ سٲری أکسٕے لٲنہِ منٛز تہِ کھڑا گژھو، پتہٕ قرات سان تہِ نمازِ استسقا پرو، پرٛڈِکشن یی اورٕ، دۄیہِ دۄہہِ اوس پرٛڈِکشن روٗد پیٚیہِ، وۄنۍ ہسا گوٚو اَتھ ڈِسٹٔربَنٕس، یہِ گوٚو 5-6 دۄہہِ، تیُتُے چھُ سٲنِس فصلَس ضوٚرَتھ۔ یِم چھِ تِم چیٖز یِمن منٛز خۄدا تہِ دخل اندٲزی کران چھُ۔ اَسہِ چھُ وٕچھُن أسۍ کیٛاہ چھِ کران۔ محرمس منٛز لُکھ ودان سید الشہداہس، پتہٕ منٛگان خۄدایس، یِم یہِ اوٚش ترٛاوان بارانٕکۍ پٲٹھۍ، پتہٕ دپان خۄدایس، "خۄدایا، وۄنۍ ترٛاو تہٕ اَسہِ باران۔" خۄدا ترٛایہِ نہٕ۔ مےٚ چھُنہٕ ووٚتھمُتُے کُنہِ۔ أسۍ کرو توسل سید الشہداہس کُن، أسۍ کرو توسل شہدائے کربلاہن کُن، ودان ودان منٛگو خۄدایس، پتہٕ ترٛایہِ نہٕ باران۔ یہِ نَے چھُنہٕ تتہِ لیکھتٕے کینٛہہ۔ مسلہٕ چھُ، أسۍ ما چھِ یا اہل الکوفہ یا اہل الخطل والغدر؟ أسۍ ما چھِ خۄدایس دھوکہٕ دِوان؟ أسۍ ما چھِ تِم کار ییٚتنَس کران ییٚمیُک نہٕ اَسہِ وعدٕ خۄدایَس سۭتۍ کوٚرمُت چھُ؟ أسۍ ما چھِ تِم چیٖز ییٚتہِ کران، أسۍ ما چھِ تِم عہد و پیمان پھٕٹراوان یِم اَسہِ خۄدایَس سۭتۍ کٔرمٕتۍ چھِ؟ خۄداے چھُ دَپان، ہو، کینٛہہ چھُنہٕ پَرواے۔ میون عذاب چھُنہٕ یہِ کہِ بہٕ پھِرو تۄہہِ تَلُک پٮ۪ٹھ۔ میون عذاب چھُ یہِ کہِ بہٕ دَپہٕ روٗدَس رٮ۪تھ کھنٛڈ رُک، پَتھ کُن مہٕ گژھ۔ بہٕ وَنہٕ ہوہَس تیز پَہمَن پَکھ۔ مۄکلیو، بَس یُتُے یوت چھُ خۄدا کران۔ درماندٕ چھِ تمام گژھان۔ یِم چھِ ایام شریکت الحسین۔ یِم چھِ ایام ام المصائب جناب زینب کبریٰ۔ أمۍ سٕے کُن کرو توسل۔ اَسہِ چھُنہٕ بیٚیہِ کِہیٖنۍ۔ أسۍ یہِ حسین حسین ہیٚچھنٲے، سُہ تہِ ہیٚچھنٲے جناب زینب کبریٰ۔ أسۍ یۄس یہِ عزادٲری ہیٚچھنٲے، یہِ تہِ ہیٚچھنٲے جناب زینب کبریٰ۔ أسۍ یۄس یہِ وَدُن چھُ، یہِ تہِ ہیٚچھنٲے جناب زینب کبریٰ۔ أسۍ ہیٚچھنٲے أمۍ، اگر کُٹھِس منٛز ؤدِو، کِتھ کٔنۍ ؤدۍزیو، اگر روتلہِ ؤتھِو، کِتھ کٔنۍ ؤدۍزیو، اگر بازرَس منٛز ؤدِو، کِتھ کٔنۍ ؤدۍزیو۔ یہِ تہِ ہیٚچھنٲے أمۍ جناب زینب۔ یۄس شریٖک روٗز پننِس بٲیِس سیدو، پرٛٮ۪تھ کُنہِ چیٖزس منٛز روٗز شریٖک۔ حتیٰ وننَے آو شریکت الحسین، شریکت الحسین۔ عجیٖب غریٖب شخصیت چھِ۔ یِم قلم کار چھِ، یِم چھِ دَپان، اَسہِ چھِنہٕ لفظٕے، أسۍ ہٮ۪کو بیان کٔرِتھ شخصیت جناب زینب۔ بٔڑۍ بار علماء، یِمو قلم تُل، یِمو اَسہِ پرزناونٲے یِم شخصیت۔ اعیان الشیعہ چھِ اکھ کِتاب، تَتھ منٛز چھُ مؤلف لیکھان، علامہ محسن عاملی، اگر نہٕ اشتباہ گژھن، کہِ تِم حرف کتہِ یِن، تِم جملہٕ کتہِ یِن، یتھ منٛز بیان گژھِ شخصیت زینب۔ یہِ کتہِ گژھِ؟ پتہٕ چھِ أسۍ سہارٕ ہٮ۪وان یِمن حدیثن ہُنٛد، اگر کُنہِ لیکھِتھ آسہِ۔ جناب زینبس پٮ۪ٹھ چھُ یہِ روایت کہِ ییٚمہِ ساتہٕ جناب زینب دُنیا آیہِ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن فرموو کہِ یہِ بچہٕ أنۍوُن مےٚ نِش۔ پتہٕ ییٚلہِ کۄچھِ کٮ۪تھ رٔٹٕن، سارنٕے ووٚنُکھ، ییٚمہِ سٕنٛز ٲسۍزیو احترام کران۔ یہِ چھُ بقول روایت چھُ یہِ قولِ رسول اکرم صلی اللہ علیہ وآلہ وسلم کہِ ییٚمِس یُس مےٚ یہِ نوزاد کۄچھِ پٮ۪ٹھ روٚٹ، وُنہِ چھُ زامُت، تازٕ زامُت۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، أمۍ سُنٛد ٲسۍزیو احترام کران۔ یہِ چھِ پننہِ بجہِ دٮ۪دِ جناب خدیجہ سۭتۍ۔ جناب خدیجہ روٗز ڈُکھ پیغمبر اکرم صلی اللہ علیہ وسلم۔ پیغمبرس یِم تہِ مُصیبت آے، ییٖتِس کالس جناب خدیجہ ٲس، پیغمبرس اوس نہٕ باسان۔ پیغمبرس ییٚلہِ جناب خدیجہ درٛاے، پیغمبرس ییٚلہِ جناب ابو طالب درٛاے علیہم السلام، پیغمبرن دوٚپ، وۄنۍ گوس بہٕ کُنُے زوٚن۔ تُہۍ وٕچھِو، شباہت کیٛاہ چھُ دِوان رسول اکرم۔ یعنی یہِ چھِ مثلِ، یِتھ کٔنۍ مےٚ جناب خدیجہ ہمن غمن سۭتۍ ٲس، تِتھَے کٔنۍ چھِ یہِ پننِس بٲیِس سید الشہداء۔ أمۍ سُنٛد ٲسۍزیو احترام کران، أمِس ٲسۍزیو احترام رَچھان۔ عرض کروس، یا رسول اللہ، تِتھ کٔنۍ رُچھُکھ احترام، أمِس چانہِ کورِ رُچھُکھ تِتھ کٔنۍ احترام، چپاتہٕ تہِ لایَن، تٲزیان تہِ لٲگِن۔ واریاہ احترام۔ بقول معصوم، شاید امام زین العابدین، شاید، اگر نہٕ اشتباہ گژھِ، فرماوان، اگر نہٕ رسول اکرمن صلی اللہ علیہ وآلہ وسلم یہِ فرمومُت تہِ آسہِ ہا کہِ میانٮ۪ن اہل بیتن ٲسۍزیو احترام کران، یہِ اسہِ سۭتۍ آو کرنہٕ، تمہِ کھۄتہٕ بدتر گژھِ ہا نہٕ کینٛہہ۔ ییٚلہِ کہِ سفٲرِش ٲس رسول خدایَن کٔرمٕژ کہِ میانٮ۪ن اہل بیتن ہُنٛد ٲسۍزیو احترام کران۔ اما یہِ اسہِ کربلاہس منٛز وُچھ، اسہِ کربلہٕچہِ سرزمیٖنہِ منٛز وُچھ، کُس احترام کوٚر أمۍ سٕے جناب زینبس، ییٚمۍ سُنٛد ووٚنُن، ییٚمۍ سُنٛد ٲسۍزیو احترام۔ شاید آسہِ ہس کربلا تَمہِ ساتہٕ یاد پیوٚمُت۔ شاید ییٚمہِ ساتہٕ یہِ نوزاد آسن اتھس کٮ۪تھ رٔٹمٕژ، ییٚمہِ ساتہٕ نظر آسنَس کٔرمٕژ، دوٚپنَس، "کوٗر میٲنۍ، ژےٚ چھی مُہِما وٕچھِنۍ، ژےٚ چھی واریاہ مُشکِلات۔" اما کینٛہہ چھُنہ، مثلاً، پیغمبر وَنہِ تہِ کٔمِس؟ ییٚمہِ ساتہٕ میٖٹھۍ اوس دِوان امام حسینس، سٲری ٲسۍ وَنان، "یا رسول اللہ، اگر وۄنۍ ٹھیٖک چھُ، تُہُنٛد بچہٕ چھُ، محبت چھُ، مگر ییٚلہِ تُہۍ یِمن بوسہٕ دِوان چھِو، وَدان کیٛازِ چھِو؟ تُہۍ کیٛازِ چھِو وَدان؟ تُہۍ کیٛازِ آسان زار زار وَدان؟ ییٚلہِ یِمن لبہٕ ہاے نازنیٖنن تُہۍ بوسہٕ دِوان چھِو، ییٚلہِ تُہۍ یَتھ حلقہِ نازنیٖنس بوسہٕ دِوان چھِو، ییٚلہِ تُہۍ یَتھ دِلس بوسہٕ دِوان چھِو، ییٚلہِ تُہۍ یَتھ پیشٲنی بوسہٕ دِوان چھِو، ہُہ محبت چھُ صحیح، وَدان کیٛازِ چھِو؟" پیغمبر کٔمِس وَنہِ؟ اگر تُہۍ کربلا پگاہ ٲسِو، تُہۍ وٕچھِو یہِ ڈٮ۪کہٕ کِتھ کٔنۍ یی پھٕٹراونہٕ، تُہۍ وٕچھِو یَتھ سیٖنَس کِتھ کٔنۍ یی پارٕ پارٕ کرنہٕ۔ ؤنِتھ ما ہیٚکی؟ ؤنِتھ ہیٚکی۔ یِتھَے کٔنۍ چھُ جناب زینبس۔ فقط چھُو تُہۍ یَتھ وَنان، أمِس ٲسۍزیو احترام کران، أمِس ٲسۍزیو احترام کران۔ کیٛازِ؟ أمِس چھُ کربلا وٕچھُن، أمِس چھُ کوفہٕ وٕچھُن، أمِس چھُ شام وٕچھُن۔ یہِ چھِ سۄ کوٗر، بابس سۭتۍ چھُ روزان۔ ہمساے چھُ ونان، مےٚ گٔے 50 ؤری امیر المومنینس ہمساے، مےٚ چھنہٕ آز تانۍ آواز جناب زینب سٕنٛز بوٗزمٕژ۔ أمۍ سٕے جناب زینبس پیوٚو خطبہٕ دیُن۔ دوٚپس، امامس چھِ کوٗر زینب وٕچھمُت، دَپان، نہ چھِ مےٚ زانٛہہ قد قامتٕے أمۍ سُنٛد وٕچھمُت، نہ چھِ مےٚ زانٛہہ آوازٕے أمۍ سٕنٛز۔ 50 ؤرین اوسُس۔ آز چھِ زینب کوفہٕ کِس بازرس۔ یتھ کوفس منٛز ییٚلہِ نیران ٲس، بابہٕ اوسُس باین دپان، "أمِس روٗزیو أنٛدۍ أنٛدۍ، یُتھ نہٕ نامحرمن ہٕنٛز نظر پیٚیہِ۔" آز چھِ نٔنۍسٕے ووٗنٛٹس سوار جناب زینب۔ آز چھِ رز کٔرِتھ جناب زینب۔ مکنہٕ ٲسٕس آسان لٲگِتھ، ژادر ٲسٕس پٮ۪ٹھٕ آسان ترٲوِتھ، پتہٕ ٲسِس أنٛدۍ أنٛدۍ گپھ دِوان بٲے۔ آز چھِ ونان، ؤنۍ دِوان، "میانیو بایو، زینبا کٔڑٕکھ بازرس منٛز آز۔" ییٚمِس زینبس نہٕ آفتاب وٕچھان اوس، آز چھِس نامحرم أنٛدۍ أنٛدۍ۔ جناب زینبس پٮ۪وان کلام کرُن۔ یہِ آسہِ واریاہ سخ گوٚمُت جناب زینبس، یہِ آسہِ واریاہ سخ گوٚمُت۔ ساروِیو مُصیبتو کھۄتہٕ بوٚڑ مُصیبت آسٮ۪س یِہوٚے۔ وۄنۍ وَنہِ ہا، کٔمِس وَنہِ؟ کُس چھُس؟ کُس چھُس ییٚمِس وَنہِ؟ رٮ۪وایت چھِ یِتھ کٔنۍ، ییٚلہِ جناب زینب کوفہٕ کِس بازرس منٛز أنِکھ، سر وۄتلٲیِکھ نیزن پٮ۪ٹھ۔ ییٚلہِ نظر پیٚیَس بٲے سٕنٛدِس سرس کُن۔ ظہرِ عصرِ عاشورہ پتہٕ ما چھُن وُچھمُت؟ بٲیِس ما چھَن زیارتھا کٔرمٕژ؟ بٲے سُنٛد رویہِ نازنیٖن ما چھُن وُچھمُت؟ ییٚمِس زینبس اگر لول یی ہا، ییٚمہِ ساتہٕ لول یی ہَس، یہِ ٲس دوان گژھان جناب حسینس نِش۔ پتہٕ ٲسٕس نالہٕ مَتہِ رٹان، بوسہٕ ٲسٕس دِوان۔ امام حسین ٲسۍ فرماوان، "بیٚنہِ دٮ۪دِ کیٛاہ دٔلیٖل؟" دوٚپمَس، "بٲے صٲبا، مےٚ آو چون لول۔ بہٕ چھَس دَپان، میٛانہِ زِندگی منٛز گوٚژھ نہٕ کانٛہہ ساتھا یُن۔ ییٚلہِ زینب ییٚژھِ امام حسینس وٕچھُن، امام حسین آسٮ۪س نہٕ۔ اما ظہرٕ پتہٕ ژھونٛڈ، کُنہِ جایہِ لوٚبُن نہٕ۔ شامِ غریباں ژھونٛڈُن، کُنہِ جایہِ لوٚبُن نہٕ۔ 11ہمہِ محرم، کُنے جایہِ نہٕ۔ وۄنۍ کٔرٕن گۄڈٕنِچ زیارت۔ یہِ کِتھ کٔنۍ؟ سرِ سید الشہداء نیزس پٮ۪ٹھ۔ امام حسینُن سر نیزس پٮ۪ٹھ۔ جناب زینب نٔنۍسٕے ووٗنٛٹس سوار۔ وۄنۍ کیٛاہ چھَس وَنان؟ گویا بہٕ زبانِ حال۔ بہٕ چھَس میٛانہِ بایہِ۔ کُس ستم وَنَے؟ کُس ظُلُم وَنَے؟ مےٚ اوس لول چون آمُت، مگر یِتھ کٔنۍ وٕچھکھ، یِتھ کٔنۍ ٲسٕم نہٕ اُمید۔ میانہِ بایہِ، کیٛاہ وَنَے، کۄس شکایت وَنَے؟ چٲنِس اَتھ غمس منٛز کوٗتاہ ووٚدُم تی وَنہِ۔ میانہِ بایہِ، ژےٚ پتہٕ کیُتھ باسیوم یہِ دُنیا تی وَنہِ۔ میانہِ بایہِ، کۭتیٛاہ مُصیٖبت آیِم ژےٚ پتہٕ تہٕ کۭتیٛاہ مُصیٖبت باوَے ژےٚ، کۭتیٛاہ مُصیٖبت باوَے ژےٚ۔ شامِ غریٖبا وَنہِ کِنہٕ خیمہٕ گوہُک لوٗٹھ وَنَے؟ بٲے صٲبا، مےٚ کیٛاہ کیٛاہ وُچھ؟ بٲے صٲبا، چون یہِ بدن کِتھ کٔنۍ وُچھُم عریان ڈولان؟ مےٚ کُس حال گوٚو سُہ وَنہِ؟ اَتھ بے سر بدنس پٮ۪ٹھ کِتھ کٔنۍ آسَس، کِتھ کٔنۍ ٲسٕس لیلہٕ کران سُہ وَنہِ؟ بٲے صٲبا، چٲنۍ یِم یتیٖم کِتھ کٔنۍ ٲسکھ یَتھ بیابانس منٛز سۄمبراوان تہِ وَنہِ؟ کِتھ کٔنۍ یِم شمشیرن ہٕنٛدۍ زخم چٲنِس بدنس پٮ۪ٹھ وٕچھِم تہِ وَنہِ؟ کاش یِم تیٖر آسن زینبس آمٕتۍ، کاش یِم نیزٕ آسن زینبس آمٕتۍ، کاش یِم شمشیر آسن زینبس آمٕتۍ۔ بٲے صٲبا، مےٚ کیٛاہ وُچھ چانہِ پتہٕ؟ کاش شمرن آسہِ ہا میون سر ژوٚٹمُت، کاش میٲنِس حلقس آسہِ ہا نہر آمُت کرنہٕ۔ بٲے صٲبا، بہٕ وَنہٕ یہِ پنُن حال، ییٚلہِ دِلس تیٖر ٲے، ییٚلہِ پوٚرُتھ بسم اللہ و باللہ و علی ملت رسول اللہ۔ بٲے صٲبا، بہٕ کوٗتاہ ستم وَنَے۔ زینب وَنان، ایا میانہِ بایہِ، ییٚلہِ یتھ نیزس پٮ۪ٹھ یہِ سوار وٕچھان، میانہِ کھسوٕنہِ ہلال، ہتا میانہِ کھسوٕنہِ ہلال، کوٗتاہ جلدی لوٗسہا، کوٗتاہ جلدی کوٚرُتھ غروب۔ میانہِ بایہِ، میانہِ حسین، مےٚ تہِ اوس تمنا بہٕ بیٚہمہٕ ہا چٲنۍ، مےٚ تہِ ٲس آرزوٗ بہٕ کرٕ ہا کتھ۔ اما میانہِ حسین، وٕچھان چھُکھ چون سر نیزس پٮ۪ٹھ، یِم نامحرم کِتھ کٔنۍ چھِ بیٚنٮ۪ن وٕچھان؟ ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ خداوندا، قسم چھی سرِ مطہر سید الشہداء علیہ الصلوۃ والسلام سُنٛد، باران رحمت کر اسہِ پٮ۪ٹھ نازل، رحمت کر اسہِ شامل حال۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا، یِہنٛدۍ ظٲلم کرُکھ فنا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، اسلام و مسلمانن دشمن کرُکھ نیست نابود۔ خداوندا، بحق خون سید الشہداء علیہ الصلوۃ والسلام، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلی اعلیٰ علیین۔ خداوندا، مےٚ حقیٖر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ یِم سٲری کرُکھ با محمد و آل محمد محشوٗر، قبر تِہنٛز کر پُر نوٗر، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجدِن ثوابس سۭتۍ مسروٗر۔ بحرمت سورة الفاتحہ التماس۔